چھِ سٲری ولان لال مختار سے۔ سٲری ولان لال مختار سے۔ توے ووت مےٚ یژٕ کال کران انتظٲری۔ توے ووت مےٚ یژٕ کال کران انتظٲری۔ ولان لال سے کُن چھِ سٲری ولان لال۔ مرض لد قرض لد عرض یتھ چھِ پیاران۔ مرض لد قرض عرض یتھ کران چھُے ژےٚ منٛگہٕ منٛگہٕ بے انکسٲری۔ کران چھُے ژےٚ منٛگہٕ منٛگہٕ بے انکسٲری۔ ولان لال مختار سے کُن چھِ سٲری ولان۔ زمانہٕ چھُ دُشمن صفن منٛز چھِ رہزن۔ زمانہٕ چھُ دُشمن صفن منٛز چھِ رہزن۔ کٔرِو وۄنۍ حفاظت چھِ دُشمن ژۄپٲری۔ ولان لال مختار سے کُن چھِ سٲری۔ ولان لال مختار سے کُن چھِ سٲری۔ صدا یُس ژےٚ لٲگی تہالاتھ بٲوی۔ صدا یُس ژےٚ لٲگی یقیناً ژٕ کاسا تٔمِس لاچٲری۔ ولان لال مختار۔ اتھٕ نٮ۪بر کٔڑِتھ ؤنِو سہارا دِیِو نا أکِس بے سہارا، سہارا دِیِو نا أکِس بے سہارا دِیِو نا أکِس بے سہارا۔ بہٕ چھُس اکھ مسافر، ژےٚ چھے تاجدٲری۔ بہٕ چھُس اکھ مسافر، ژےٚ چھے تاجدٲری۔ ولان لال سٲری ولان لال۔ یہِ داغ غلٲمی ڈٮ۪کس یُس مےٚ شوٗبان، یہِ داغ غلٲمی ڈٮ۪کس یُس مےٚ شوٗبان، منٛگان چھُے ژےٚ حامی یِہوٚے داغدٲری۔ ولان لال مختار سے کُن چھِ سٲری۔ ولان لال مختار سے کُن چھِ سٲری۔ توے ووت مےٚ یژٕ کال۔ پروردگار عالمین، درمیان سون جمع گژھُن کر قبول۔ عرش والہِ خدایہِ، از حٲضرو منٛز یس نیک حاجت تس تہِ روا۔ پروردگارا، ملکِ کشمیر کِس نارس کر گُلزار۔ امتِ مسلمہ کِس نارس کر گُلزار۔ پروردگارا، حٲضرو منٛز یس نیک حاجت تس روا۔ پروردگارا، سٲنۍ خانہٕ کر آباد۔ مولائے کریمہ، سون جمع گژھُن کر قبول۔ سون پرُن کر قبول۔ وشفاعت لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالی علیہ وعلی آلہ واصحابہ وازواجہ وذریاتہ واہل بیتہ واولیاء امتہ وعلماء اہل سنتہ وشریعتہ وطریقتہ ومعرفتہ اجمعین۔ وعن سیدنا وسندنا وحامینا ومأوانا وملجانا الشیخ محی الدین شیخ سید شاہ عبد القادر جیلانی حسنی الحسینی لہم بإحسان الی یوم الدین۔ اولاً چھُس تۄہہِ پننہِ طرفہٕ بہٕ کاروان اسلامی طرفہٕ مبارک بادی ییٚمہِ کتھِ ہٕنٛز پیش کران کہِ یِمن دۄہن اندر چھُ تُہۍ مسلسل امہِ لول محبتُک اظہار کٔرِتھ یِم نوٗرٕ بٔرژٕ محفل برابر یکم ربیع الاول پٮ۪ٹھ 12 ربیع الاول کِس مقدس متبرک لمحاتن تام جٲری تہٕ سٲری تھاوان۔ اللہ رب العزت کٔرِن اَسہِ امہِ کِس نورانس، فضلس، برکتس امیدوار۔ امہِ کٮ۪ن کرن والٮ۪ن، اتھ تعاون کرن والٮ۪ن کٔرِن اللہ رب العزت ییٚتہِ وتہِ تتہِ تمامن ہٕنٛدِس نارس گُلزار۔ اللہ تبارک و تعالیٰ سُنٛد چھُ بے شمار حمد تہٕ ثنا، یُس وحدہ لا شریک اَسہِ ہر حالس اندر یِمن محفلن اندر جمع گژھنُک توفیق چھُ عطا کران۔ بعد از حمد و ثنا، درود و سلام بر ذاتِ آقائے نامدار، مکی مدنی تاجدار، فخر موجودات، احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس ذاتِ اقدسس کُن۔ چونکہ اَسہِ یُس موضوع چھُ، سُہ چھُ نوٗرِ محمدی صلی اللہ تعالیٰ علیہ وسلم۔ اَمے حوالہٕ کرو أسۍ مختصر کینٛہہ کلمات قرآن و حدیثس پٮ۪ٹھ مبنی عرض۔ یہِ نیت تھٲوِتھ آز کرِ اَسہِ پننِس رحمت کِس رداہس تل جاے عطا۔ نوٗر وول نبی، شان وول نبی، عظمت وول نبی، کمال وول نبی، جمال وول نبی، آقائے نامدار، مکی مدنی تاجدار، جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ چونکہ امہِ برونٛہہ بہٕ کرٕ پننہِ موضوع حوالہٕ کینٛہہ کلمات عرض، بہٕ یژھٕ تۄہہِ برونٛٹھ کنہِ ضروٗرن ییٚتٮ۪تھ یہِ کتھ واضح کرٕنۍ کہِ اہل السنہ والجماعت عوامُک برابر ابتدا تا عیدم چھُ طریٖقہٕ تہٕ شیوا کار روٗدمُت کہِ ہر لمحہ 12 رٮ۪تن یِم عظیم الشان محفل منعقد کرٕنۍ، چاہے سُہ صفر آسہِ، ربیع الاول آسہِ یا غیر ربیع الاولُک رٮ۪تھ آسہِ، أسۍ چھِ پننہِ لولُک، محبتُک، پننہِ رشتُک اظہار کران بتائی جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ کیازِ دُنیاہس منٛز چھِ اَسہِ اَمہِ کتھِ ہٕنٛز مختلف مثال میلان کہِ ییٚمِس انسانس یتھ سۭتۍ رشتہٕ چھُ آسان، تٔتھۍ رشتس منٛز چھُ تٔمِس سُہ محبت تہِ، تٔتھۍ رشتس منٛز چھُ أمِس سۄ شفقت تہِ، تٔتھۍ تعلقس اندر چھُ یہِ پنُن پان ہر کُنہِ حالس اندر شمع حال تھاوان۔ یِتھے پٲٹھۍ الحمدللہ مومنیٖنن ہُنٛد رشتہٕ چھُ رسول رحمت صلی اللہ تعالیٰ علیہ وسلمس سۭتۍ۔ اوے چھِ مومنیٖن حضورن ہٕنٛدِس یِنس پٮ۪ٹھ خوشی مناوان، اوے چھِ مومنیٖن حضورن ہٕنٛدِس میلاد النبی صلی اللہ علیہ وسلم کِس موقعس پٮ۪ٹھ خوشین ہُنٛد اظہار۔ اللہ تعالیٰ تھٲوِن اَسہِ ہر وقت میلاد مناون والٮ۪ن سۭتۍ۔ اللہ تعالیٰ تُلِن تہِ اَسہِ میلاد مناون والٮ۪ن سۭتۍ۔ چونکہ یُس زن میون موضوع چھُ، تۄہہِ چھا توجہ مےٚ کُن؟ مےٚ اوس بس واریاہ زیادٕ عرض، مایِک اگر تُہۍ تھوڑا بہت یتھ أنٛدرِم سسٹم آسہِ زیادٕ مضبوٗط، کیازِ دۄہس منٛز دۄن جاین، ترٛٮ۪ن جاین بیان کرنہٕ سۭتۍ چھنہٕ ہٹِچ حالت تیٖژ موٲفِق آسان کینٛہہ۔ اتھ چھِ تھوڑا مایِک اورٕ پتہٕ ریسپانس دِوان۔ یہِ مایِک چھنہٕ تمہِ معیار مُطابق کینٛہہ۔ لیکن بہٕ آوُس تۄہہِ برونٛٹھ کنہِ، تۄہہِ چھُو میون پروگرام تھوٚومُت ییٚتٮ۪تھ، بہٕ کرٕ پننٮ۪ن گُزٲرِشاتن ہُنٛد ضروٗر ییٚتٮ۪تھ بیان۔ مگر أکِس شرطس پٮ۪ٹھ، کم سے کم مایِک اگر نہٕ سپورٹِو چھےٚ، تُہۍ دِیِو توتہِ اورٕ سپورٹ واپس، تاکہِ بہٕ ہٮ۪کہٕ پنٕنۍ کتھ احسن طریٖقس منٛز تۄہہِ تامتھ واتنٲوِتھ۔ بڑِ ؤنِو اَکہِ لٹہِ سبحان اللہ۔ شوقہٕ سان وَن سبحان اللہ۔ اللہ رب العزتن بنوو یہِ کائنات، اتھ کائنات ارض و سماہس اندر، تمام کریشنس اندر کوٚر پروردگار عالمینن عظمت، شان، بجر عطا اشرف المخلوقاتس۔ کٔمِس؟ انسانس کوٚرُن شان عطا، کمال عطا، یتھ قرآنن ووٚن، "ولقد کرمنا بنی آدم"۔ اللہ رب العزت فرماوان کہ آدم سٕنٛدِس اولادس دیُت عزت، عزتُک دستار گوٚنٛڈ أمِس پانے پروردگار عالمینن۔ لیکن آدمس اندر تہِ فرمو پروردگارن، چاہے ولی آسہِ، قطب آسہِ، ابدال آسہِ، غوث آسہِ، نجبا آسن، رسول آسن، نبی آسن، یِمن تمامن منٛز دِژٕم افضلیت۔ تلك الرسل فضلنا بعضهم على بعض، منهم من كلم الله ورفع بعضهم درجات۔ فرماوان، یِمو منٛز تہِ کوٚرُم ساروِیو کھۄتہٕ زیادٕ تھزر تہٕ بجر عطا حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلمس۔ اوے چھُ اہل سنتُک یہِ متفق اتفاق کہ تمام خوبی، تمام جامع الکمالات، جامع الاوصاف بنٲوِتھ سوٗز پروردگار عالمینن حضرت رسول رحمت صلی اللہ علیہ وسلم۔ یعنی یِم خصلت، یِم کمال، یِم عظمت، یۄس شان، یۄس بزرگی، یۄس رفعت پروردگار عالمینن آدم صٲبنہِ وقتہٕ پٮ۪ٹھ تمام نبیَن رسولن عطا کٔر، فرماوان یِم تمام کمالات کٔرۍ تنہِ تنہا عطا پروردگار عالمینن چٲنِس تہٕ میٲنِس غمخوار پیغمبر جناب سرور کائنات حضرت محمد رسول اللہ صلی اللہ علیہ۔ تۄہہِ چھا اتھ کتھِ پٮ۪ٹھ عقیدٕ؟ تمام صفت، تمام کمال، تمام شان، تمام عظمت کرِ پروردگار عالمینن عطا آمنہ سٕنٛدِس لالس، عرب و عجمہٕ کِس تاجدارس، دۄن جہانن 18,000 عالمن ہٕنٛدِس سردارس، صاحب میلاد النبی صلی اللہ تعالیٰ علیہ وسلمس کرن یِم تمام شان عطا۔ اوے یۄس تہِ کانٛہہ صفت، یۄس تہِ کانٛہہ شان، یہِ شان کٔر پروردگارن نبی تاجدارس عطا۔ یُس میون موضوع چھُ، سُہ چھُ نوٗرِ نبی۔ کیٛاہ؟ نوٗرِ نبی۔ نبی صلی اللہ علیہ، ؤنِو بڑِ۔ نوٗرِ نبی صلی اللہ علیہ وسلم۔ یہِ چھُ دۄن لفظن پٮ۪ٹھ مشتمل، اکھ گوٚو نوٗر، بیٛاکھ گوٚو نبی۔ اکھ گوٚو نوٗر، بیٛاکھ گوٚو محمد صلی اللہ علیہ وسلم۔ امہِ برونٛہہ أسۍ کرو نوٗرِ محمدی حوالہٕ کتھ، گۄڈٕ کرو أسۍ ذرا غور کہ نوٗر کتھ چیٖزس چھِ ونان۔ بڑِ ؤنِو، نوٗر کتھ چیٖزس چھِ ونان؟ What is the definition and what is the literal meaning of نوٗر؟ نوٗر کتھ چیٖزس چھِ أسۍ ونان؟ کیٛاہ چھُ نوٗرُک مقصد؟ کیٛاہ چھُ نوٗرُک مفہوٗم؟ کیٛاہ چھِ نوٗرٕچ وضاحت؟ دپان نوٗرُک لغوی معنی چھُ روشنی۔ کیٛاہ؟ کتھ کٔرِو بڑِ۔ نوٗرُک لغوی معنی چھُ اجالا، گاش، چمک دمک۔ یہِ چھُ نوٗرُک لغوی معنی، لِٹرل میٖنِنٛگ۔ کیٛاہ چھےٚ؟ لیکن ییٚلہِ أسۍ اصطلاحی معنی حوالہٕ چھِ کتھ کران لفظِ نوٗرٕچ، نوٗر چھُ دۄن قٕسمن ہُنٛد۔ کٔژن؟ دۄن قٕسمن ہُنٛد۔ نوٗر چھِ دۄن قٕسمن ہُنٛد۔ اکھ گوٚو نوٗرِ حسی، حی سۭتۍ، بیٛاکھ گوٚو نوٗرِ معنوی ؤنۍتوس یا نوٗرِ عقلی ؤنۍتوس۔ کٔژ آیہِ؟ زٕ۔ اکھ گوٚو نوٗرِ حسی، اِن رِیَل سٮ۪نٕس، نوٗرِ حسی۔ بیٛاکھ گوٚو نوٗرِ معنوی یا نوٗرِ عقلی۔ کٔژ قٕسم آیہِ؟ وۄنۍ کٔرِو تُہۍ سماعت کہِ نوٗرِ حسی کیٛاہ گوٚو، نوٗرِ عقلی کیٛاہ گوٚو، نوٗرِ معنوی کیٛاہ گوٚو۔ فرماوان نوٗرِ معنوی دٔپِتھ گوٚو سُہ نوٗر، شاباش، نوٗرِ معنوی دٔپِتھ گوٚو سُہ نوٗر یُس أسۍ عقلی طور تصور چھِ کران، یہِ چھُ نوٗر۔ یُس أسۍ الفاظن ہٕنٛدِس رنگس منٛز چھِ ونان، یہِ چھُ نوٗر۔ یُس أسۍ کلام کِس رنگس منٛز چھِ ونان، یہِ چھُ نوٗر۔ یُس أسۍ فکرِ ہٕنٛدِس رنگس منٛز چھِ ونان، یہِ چھُ نوٗر۔ مثال، قرآن چھُ نوٗر۔ بڑِ ون، قرآن چھُ نوٗر۔ اسلام چھُ نوٗر۔ بولیے، اسلام چھُ نوٗر۔ ہدایت چھُ نوٗر۔ مرحبا، ہدایت چھُ نوٗر۔ عقل چھےٚ نوٗر۔ سبحان اللہ۔ یِتھے پٲٹھۍ چھِ مختلف یِم چیٖز تہِ، تِم واقعات یِم أسۍ عقلی رنٛگۍ کران چھِ تصور، یِم تہِ کیٛاہ چھِ؟ نوٗر۔ أتھۍ چھِ أسۍ ونان نوٗرِ معنوی۔ کتھ چھِ تۄہہِ سمجھ یِوان؟ اتھ چھِ ونان أسۍ نوٗرِ معنوی۔ لیکن وۄنۍ وٕچھو نوٗرِ حسی کیٛاہ گوٚو؟ حی سۭتۍ۔ نوٗرِ حسی گوٚو یُس بذاتہ نوٗر آسہِ۔ بڑِ ون سبحان اللہ۔ اکھ گوٚو یُس أسۍ سمجھو یہِ چھُ نوٗر۔ ہدایت چھُنہٕ اَسہِ سۄ تَتھ چھَنہٕ سۄ روشنی آسان نظرِ گژھان، یِتھ پٲٹھۍ اَسہِ یَتھ لمپَس منٛز چھےٚ نظرِ گژھان۔ تُہۍ چھِوا ہُشارٕے؟ اِسلامَس منٛز چھَنہٕ اَسہِ یِتھ پٲٹھۍ یہِ ظٲہِرَن نظرِ گژھان کِہیٖنۍ، لیکن بٲطِنَن چھِ اَتھ اِسلامَس منٛز یِہے روشنی۔ تۄہہِ چھا توجہ سارنٕے؟ یِتھَے پٲٹھۍ چھُ ہدایت تہِ روشنی، یہِ تہِ چھُ نوٗرٕے۔ گوٚو اَتھ پیوٚو ناو نوٗرِ عقلی، اَتھ پیوٚو ناو نوٗرِ معنوی۔ مگر أتھۍ سۭتۍ سۭتۍ چھُ اصلی نوٗر، یَتھ أسۍ وَنان چھِ نوٗرِ حسی۔ بولیے نوٗرِ حسی۔ یہِ گوٚو سُہ نوٗر یُس ریئل سینس نوٗر چھُ۔ مثال، آفتاب چھُ، یہِ کیٛاہ چھُ؟ کَتھ کٔرِو بَڑِ، آفتاب۔ یہِ کیٛاہ چھُ؟ سۄ دٔہِم زوٗن چھِ، یہِ کیٛاہ چھُ؟ یہِ لمپ چھُ، اَتھ کیٛاہ چھُ نیران؟ بھائی، تَس کَتھ کٔرِو بَڑِ۔ شمع زول اَسہِ، اَتھ کیٛاہ چھُ نیران؟ یہِ چھُ سُہ یُس اَسہِ وِزِبل چھُ۔ اَتھ چھِ أسۍ وَنان نوٗرِ حسی۔ کَتھ کٔرِو بَڑِ۔ اَتھ چھِ أسۍ وَنان نوٗرِ حسی۔ یعنی جو ان آنکھوں سے ہم دیکھ سکیں، جن کا نظارہ ہم ان ظاہری آنکھوں سے کر سکتے ہیں، اسے ہم نور حسی کہتے ہیں۔ لیکن وہ جو ہم عقلی طور سمجھ سکتے ہیں کہ یہ بھی نور ہے، ہدایت بھی نور ہے، قرآن بھی نور ہے، اسلام بھی نور ہے، اتھ نورس چھِ أسۍ ونان نوٗرِ معنوی۔ بولیے نوٗرِ معنوی۔ مثال بہٕ دِمہٕ تۄہہِ وضاحت۔ اللہ رب العزت چھُ قرآنس منٛز فرماوان، سٲری پٔرِو بڑِ، اعوذ باللہ۔ بسم اللہ۔ زبان یلہٕ ترٲوِتھ سٲری، بسم اللہ۔ گویا میانیو عزیزو، نوٗر کٔژ آے؟ زٕ۔ کتھ کٔرِو بڑِ، نوٗر۔ اکھ نوٗر گوٚو اللہ اکبر کبیرہ، سُہ نوٗر یُس ریئل سینسس منٛز نوٗر چھُ، ییٚمیُک مُلاحظہ أسۍ یِمو أچھو سۭتۍ ہٮ۪کو کٔرِتھ۔ بیٛاکھ نوٗر چھُ سُہ نوٗر یُس نہٕ أسۍ أچھو سۭتۍ وٕچھِتھ چھِ ہٮ۪کان، لیکن فکر چھِ اَسہِ اَمہِ چیٖزٕچ، ذہن چھُ اَسہِ اَمہِ چیٖزُک، ذہن چھُ اَسہِ یہِ چیٖز تسلیٖم کرنہٕ خٲطرٕ تیار۔ قرآن مجیدن کوٚر دُشوٕنین نوٗرن ہٕنٛز وضاحت۔ اولاً چھُ اللہ رب العزت ارشاد فرماوان، اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور۔ اللہ رب العزت ارشاد فرماوان، دوٚپُن، بہٕ خۄدا چھُس ولی، بہٕ خۄدا چھُس مددگار، بہٕ خۄدا چھُس دوست کٕمن لوٗکن ہُنٛد یِمو ایمان اوٚن۔ یخرجہم من الظلمات الی النور۔ رب کائنات ارشاد فرماوان، دوٚپُن، بہٕ خۄدا چھُس ولی یِمن مومنن ہُنٛد، بہٕ چھُسکھ یِم انہِ گٹہِ منٛز نٮ۪بر کٔڑِتھ گاشس کُن انان۔ محبت سان ون سبحان اللہ۔ پروردگار عالمین فرماوان، دوٚپُن، بہٕ خۄدا چھُس ولی ایمان والٮ۪ن ہُنٛد، یِم چھُسکھ انان انہِ گٹہِ منٛز کٔڑِتھ۔ میانہِ جوان، میانہِ مسلمان بھاے، کیٛاہ یِم ٲسیا یِتھ پٲٹھۍ انہِ گٔٹِس منٛز تہٕ نیٚبرٕ کنہِ اوس لمپ لٲگِتھ أنی أنۍ پروردگارن؟ نہ، نہ، مفسرین کرام فرماوان، اللہ اکبر کبیرہ، امیُک معنی کیٛاہ گوٚو؟ پروردگارن ییٚلہِ یِم أنٛدرٕ انہِ گٔٹہِ منٛز أنۍ نیٚبر کُن کٔڑِتھ، یعنی یِم ٲسۍ بے ہدایتی منٛز، یہِ چھُ انہِ گوٚٹ، آہا، یِم ٲسۍ گۄنہن منٛز، یہِ چھُ انہِ گوٚٹ، یِم ٲسۍ بے ادبی منٛز، یہِ چھُ انہِ گوٚٹ، یِم ٲسۍ خۄداے سٕنٛدِ نافرمٲنی منٛز، یہِ چھُ انہِ گوٚٹ، یِم ٲسۍ گۄناہن ہٕنٛدۍ مرتکب گژھان، یہِ اوس انہِ گوٚٹ، لیکن پروردگارن أنۍ یِم ہدایتس کُن، یِہوٚے گوٚو نوٗرس کُن انُن۔ سبحان اللہ۔ اللہ رب العزتن أنۍ یِم شریعتس کُن، یِہوٚے گوٚو ہدایتس کُن انُن۔ اللہ رب العزتن أنۍ یِم دین چہِ وتہِ کُن، یِہوٚے گوٚو ہدایتس کُن انُن۔ یعنی جو نماز کی طرف آیا وہ نور کی طرف آیا، جو قرآن کی طرف آیا وہ نور کی طرف آیا، جو ذکر و اذکار کی طرف آیا وہ نور کی طرف آیا۔ عزیزو، میانیو بزرگو، رب کائناتن فرموو یہِ ارشاد، دوٚپُن، بہٕ خۄدا چھُس ولی مومنن ہُنٛد۔ کون؟ کلام کٔرِو بڑِ، کٕمن ہُنٛد؟ یخرجہم من الظلمات الی النور۔ رب فرماوان، بہٕ ہسا چھُسکھ یِم مومن انان انہِ گٹہِ منٛز کٔڑِتھ۔ کتھ کٔرِو بڑِ، انہِ گٹہِ منٛز کٔڑِتھ۔ برونٛہہ کُن فرماوان ارشاد، سٲری بڑِ، بسم اللہ۔ افمن شرح اللہ صدرہ للاسلام فہو علی نور من ربہ۔ رب ذوالجلال بیٚیہِ جایہِ ارشاد فرماوان، پس ییٚمِس شخصہٕ سُنٛد پروردگار عالمیٖنن دِل وسیع کوٚر، ییٚمِس شرح صدر سپدیاو۔ شرح صدر معنی کیٛاہ گوٚو؟ أمۍ دِژ دیٖن اسلامس دِلس منٛز جاے، أمۍ دِژ کلمہ معظمس دِلس منٛز جاے، أمۍ دِژ تاجدار سٕنٛدِس نقشِ قدمس دِلِ مبارکس منٛز جاے۔ ربِ کائنات فرماوان، فهو على نور من ربه۔ بس یِہوٚے انسان چھُ رب سٕنٛدِ طرفہٕ نوٗرس پٮ۪ٹھ۔ یعنی یہ نور ہمیں آنکھوں سے نظر نہیں آتا ہے، یہ نور ہم آنکھوں سے دیکھ نہیں پاتے ہیں، لیکن ربِ کائنات فرماوان، ییٚمۍ سُنٛد دِل پروردگار عالمینن کُشادٕ کوٚر، یہِ گوٚو دیٖن اسلامُک فالوور بٔنِتھ، أمۍ سٕنٛدِس دِلس منٛز لٔب دیٖنن جاے، أمۍ سٕنٛدِس دِلس منٛز لٔب کلمن جاے۔ ربِ ذوالجلال فرماوان، فهو على نور من ربه۔ یہِ انسان تہِ چھُ رب سٕنٛدِ طرفہٕ آسان نوٗرس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ بظٲہِر چھُنہٕ یہِ آسان یتھ گاشس پٮ۪ٹھ کینٛہہ، تۄہہِ چھُوا بیدارٕے؟ مگر اتھ ہدایتٕچ وتہِ پٮ۪ٹھ تہِ ووٚن پروردگارن، کتھ پٮ۪ٹھ چھُ آسان؟ بیٚیہِ جایہِ کیٛاہ فرمووُن؟ سٲری پرِ بسم اللہ۔ دعا ہیٚچھنٲے پروردگارن، ربنا اتمم لنا نورنا واغفر لنا۔ اے سانہِ خدایہِ، کتھ کٔرِو بڑِ۔ اتمم لنا، پوٗرٕ کر سانہِ خٲطرٕ نورنا، پنُن نوٗر، واغفر لنا، بیٚیہِ کر اَسہِ مغفرت۔ یعنی یہِ پنُن نوٗر پوٗرٕ کرنُک مقصد کیٛاہ گوٚو؟ یعنی پروردگارا، یۄس چٲنۍ رضا، یۄس چٲنۍ وتھ، یِمو طریٖقو سۭتۍ چٲنۍ رضا حٲصِل گژھِ، یہِ نوٗر کر سا سانہِ خٲطرٕ مُکمل۔ أسۍ نے گٔژھۍ خٲلی اَڈٕلِکی مُسلمان روزٕنۍ کینٛہہ۔ أسۍ نے گٔژھۍ خٲلی اللہ ریش تھاونَسٕے یوت تام اسلام تھاوٕنۍ کینٛہہ۔ أسۍ نے گٔژھۍ صرف ایمان اننس، مُسلمان ناو تھاونَسٕے یوت تامَتھ یہِ دیٖن محدوٗد تھاوٕنۍ کینٛہہ۔ ربن دوٚپ، دعا ٲسِو منٛگان مےٚ، ربنا اتمم لنا نورنا۔ اے ربا، سانہِ خٲطرٕ کر یہِ نوٗر مُکمل۔ کتھ کرو، پٔرِو یہِ، سانہِ خٲطرٕ کر یہِ نوٗر مُکمل۔ یِتھے پٲٹھۍ چھِ مُختٔلِف آیات، اگر أسۍ اوکُن گژھو، تیٚلہِ گژھِ اَسہِ اَتھ سۭتۍ وقت۔ اَوَے چھُ امام شافعی رحمۃ اللہ، یِم فرماوان، فإن العلم نور، فإن العلم من إله وإن النور لا يؤتى لعاص۔ امام شافعی رحمۃ اللہ علیہ فرماوان، بے شک چھُ علم تہِ نوٗر۔ کیٛاہ چھُ؟ بے شک چھُ علم نوٗر۔ وَإِنَّ النُّورَ لَا يُؤْتَى لِعَاصٍ۔ اور یہِ نوٗر چھُنہٕ پروردگار گۄناہ گارس عطا کران۔ کتھ کٔرِو بڑِ، یہِ چھُنہٕ گۄناہ گارس عطا کران۔ یہِ چھُنہ عام آسان سکوٗلن منٛز لیکھِتھ، علم ایک نور ہے۔ یہِ نوٗر کیٛاہ چھُ؟ یہِ چھُ اکھ نوٗر اکھ، مگر نوٗر کیٛاہ؟ یُس یہِ اَن پڑھ آسہِ، أمِس آسہِ تَتہِ بورڈ لیکھِتھ، یہِ ہیٚکہِ پہچٲنِتھ؟ گوٚو، أمِس چھُ أچھن منٛز علم اکھ سُہ گاش اکھ عطا کران، ییٚمہِ سۭتۍ أمِس یِم رٕکھٕ فِکرِ چھُ تران، یہِ کیٛاہ چھُ لیکھِتھ۔ بڑِ پہمتھ وَن سبحان اللہ۔ بظٲہِر چھُ یہِ لیکھِتھ۔ یہِ چھُنہٕ یِتھ پٲٹھۍ نوٗر، یِتھ پٲٹھۍ پاور چھُ، یِتھ پٲٹھۍ آفتاب چھُ، مگر یہ بھی نور ہے۔ تُہۍ چھِوا بیدار؟ علم تہِ چھُ نوٗر۔ تو کہنا یہ چاہتا ہوں، اتھ چھِ أسۍ ونان نوٗرِ معنوی۔ بولیے، کیٛاہ چھِ ونان؟ نوٗرِ معنوی، نوٗرِ حسی گوٚو الگ، نوٗرِ معنوی چھُ الگ۔ نوٗرِ عقلی توٚر تۄہہِ فِکرِ۔ وۄنۍ یِمو أسۍ دوٚیمِس پارٹس کُن، تتھ چھِ أسۍ ونان نوٗرِ حسی۔ کیٛاہ چھِ ونان؟ نوٗرِ حسی۔ یہِ نوٗر کیٛاہ چھُ؟ یُس أسۍ یِمو أچھو سۭتۍ مُلٲحِظہٕ ہٮ۪کو کٔرِتھ، اسے بھی ہم نور کہتے ہیں۔ آفتاب چھُ چمکان، امِچ روشنی چھِ أسۍ أچھو سۭتۍ وٕچھان، یہِ تہِ چھُ نوٗرٕے۔ زوٗن چھےٚ چمکان، امیُک روشنی چھِ أسۍ یِمو أچھو سۭتۍ وٕچھان، یہ بھی نور ہے۔ یہِ پاور چھُ وٕنکیٚن، لایٹ چھےٚ یِمو منٛز، بتیو منٛز نیران، یہ بھی نور ہے۔ تُہۍ چھِوا ہُشار؟ یہِ تہِ چھُ نوٗرٕے۔ یعنی وۄنۍ یُس أسۍ یِمو أچھو سۭتۍ ییٚمہِ چیٖزُک مُلٲحِظہٕ أسۍ کران چھِ، یتھ متعلق قرآن مجیدن تہِ متعدد مقاماتن پٮ۪ٹھ فرمو، والشمس تجري لمستقر لها ذلك تقدير العزيز العليم، والقمر قدرناه منازل حتى عاد كالعرجون القديم، لا الشمس ينبغي لها أن تدرك القمر۔ اللہ اکبر، پروردگار فرماوان، دوٚپُن، اس آفتاب کا کام ہے چمکنا، یہِ آفتاب چھُے ژےٚ روشنی عطا کران، یہِ زوٗن چھُے ژےٚ روشنی عطا کران، یہِ پاور، یہِ نوٗر چھُے ژےٚ نوٗر عطا کران، لیکن اتھ نوٗرس چھِ أسۍ ونان نوٗرِ حسی۔ کیٛاہ چھِ ونان؟ نوٗرِ حسی۔ بڑِ پہمتھ ؤنِو نوٗرِ۔ یِم آیہِ زٕ پارٹ۔ تۄہہِ چھا توجہ سارنٕے؟ لیکن وۄنۍ پکو أسۍ برونٛہہ کُن۔ ییٚمہِ ساتہٕ وۄنۍ أسۍ کتھ کرو نوٗرِ نبیِچ، یہِ اوس تمہیٖد میون موضوع سمجھنہٕ خٲطرٕ تۄہہِ ضروٗری۔ امہِ پتہٕ چھُ نوٗرِ محمدی۔ تۄہہِ نیٚنٛدٕر کھٔٹِو۔ بڑِ پہمتھ وَن۔ اکھ نوٗر گوٚو حسی، بیٛاکھ گوٚو معنوی، بیٛاکھ گوٚو عقلی۔ لیکن جب ہم آقائے کائنات کی بات کرتے ہیں، وۄنۍ اوسا حضور نوٗرِ حسی کِنہٕ نوٗرِ معنوی، وہ ہم آگے بیان کریں گے۔ وۄنۍ چھا تاجدارِ لامکان نوٗرِ حسی کِنہٕ نوٗرِ معنوی؟ قرآن و حدیث چہِ روشنی منٛز کرو أسۍ امہِ چیٖزٕچ وضاحت۔ میانیو جوانو، میانیو بزرگو، لیکن اس سے پہلے آپ یہ چیز ذہن نشین کر لینا۔ أسۍ ییٚلہِ ونان چھِ نبی کریم چھُ نوٗر، نبی کریم چھُ نوٗر، أسۍ چھِنہٕ ونان پروردگار عالمینن تُل پننہِ نوٗرٕ چہِ مۄچھِ منٛز یتھ سُہ پانہٕ بٔنِتھ چھُ۔ اللہ اکبر، امے نوٗرٕ منٛز کوٚرُن نوٗرا جدا، أتھۍ بنووُن نبی۔ یہ بھی ہمارا عقیدہ نہیں، نہ یہ عقیدہ ہمارا ہے۔ پروردگار بنیا نعوذ باللہ نبی سٕنٛدِس نوٗرس۔ نہ نہ، اسہِ چھُنہٕ یہِ عقیدٕ کِہیٖنۍ، بلکہ اللہ نے جب چاہا تو نور نبی کو تخلیق فرما دیا۔ پروردگار عالمینن کوٚر نوٗرِ نبی تشکیل۔ لیکن آپ کا سوال ہوگا، میانیو جوانو، میانیو بزرگو، نہ حض مولانا، آپ نے نور کی دو قسمیں تو ہمیں سمجھائے، لیکن وۄنۍ ؤنِو نا اسہِ نبی کُس نوٗر چھُ؟ قرآن مجید سورہ مائدہ آیت نمبر 15 منٛز ارشاد فرماوان، سٲری پٔرِو اعوذ باللہ۔ قد جاءكم من الله نور وكتاب مبين۔ اللہ رب العزت فرماوان، بتحقیق آو تۄہہِ کُن اکھ نوٗر۔ اکھ نوٗر آو تۄہہِ کُن، وكتاب مبين، بیٚیہِ آیہِ روشن کتاب تۄہہِ کُن۔ بعضو نیوٗ مراد، اللہ اکبر کبیرہ، دوٚپُکھ کتاب تہِ گٔے قرآنٕے، نوٗر تہِ گوٚو قرآنٕے، لیکن آئیے ہم مفسرین کے دربار میں چلے جاتے ہیں۔ آیا یہِ نوٗر تہِ چھا قرآنٕے، یہِ کتاب تہِ چھا قرآنٕے؟ دپان نہ نہ، ییٚلہِ أسۍ ترکیب حوالے اتھ آیتس پٮ۪ٹھ غور کرو، اللہ رب العزتن فرمو اولاً قد جاءكم من الله نور، یعنی آے اکھ چیٖزا نوٗرا، واوِ عطف ییٚلہِ آو، واوِ عطف چھِ گرامیٹِکلی أسۍ تتھ جایہِ استعمال کران ییٚتہِ اسہِ زٕ چیٖز آسن الگ کرٕنۍ۔ بڑِ پہن سبحان اللہ۔ ییٚتہِ اسہِ زٕ چیٖز آسن الگ کرٕنۍ۔ مثال أسۍ ونو فیروز صٲب تہٕ مولوی صٲب۔ فیروز صٲب تہٕ، بڑِ ون، فیروز صٲب تہٕ مولوی صٲب۔ یِم چھا اکھ کِنہٕ زٕ؟ وۄنۍ اگر أسۍ ونو فیروز مولوی، تہٕ بڑِ ون۔ گوٚو یُس اَسہِ کٲشرِس منٛز یہِ تہٕ ووٚن، اتھ چھِ أسۍ عربیس منٛز ونان واوِ عطف۔ بولیے۔ یہِ تہٕ کیٛاہ چھُ؟ This differentiates first part from the second part. یہِ چھُ گۄڈٕنِکِس حصس دوٚیمِس نِش الگ کران۔ واوِ عطف چھُ دۄن ذاتن الگ دِوان کٔرِتھ۔ اگر قرآن تہِ آسہِ یی مراد، تتہِ نوٗر تہِ آسہِ یی مراد، تیٚلہِ وَنہِ پروردگار قد جاءكم من الله نور مبين۔ واو کرِ نہٕ پروردگار بیان کینٛہہ۔ ییٚلہِ پروردگار عالمینن گۄڈٕ کیٛاہ ووٚن؟ نوٗر۔ اَمہِ پتہٕ ووٚنُن وكتاب مبين، یعنی نوٗر چھُ الگ، کتاب مبین چھُ الگ۔ محبت سان وَن سبحان اللہ۔ نوٗر چھُ الگ، کتاب مبین چھُ الگ۔ یہِ چھُس نہٕ بہٕ پنٕنۍ وضاحت کران کینٛہہ، بہٕ کرٕ بیان مختلف مفسرین کرام کیٛاہ چھِ اتھ آیتس شرح کران۔ ؤنِو بڑِ یا رسول اللہ۔ یا رسول اللہ۔ یہِ چھا سون علم؟ یہِ چھا سون ونُن کہ نوٗر چھُ نبی تاجدار مراد تہٕ کتاب مبین چھُ قرآن مراد؟ آئیے ہم مفسرین کے دربار میں چلے جاتے ہیں۔ اگر تِمو اسہِ امے چیٖزٕچ ترغیب دِژ تو ہم ماننے کے لیے تیار ہے۔ أسۍ پرو تفسیر ابن عباس۔ رضی اللہ تعالیٰ عنہ۔ تفسیر ابن عباس۔ اے حضرت عبداللہ ابن عباس، اسہِ سمجھٲیِو نوٗر دٔپِتھ کیٛاہ؟ دوٚپُن، قد جاءكم من الله نور، نور رسول، یعنی محمد۔ دوٚپُن، اس سے مراد، اس سے مراد، نور سے مراد محمد عربی کی ذات ہے۔ بولیے سبحان اللہ۔ نور سے مراد محمد عربی کی ذات ہے۔ تفسیر روح البیان، علامہ اسماعیل حقی فرماوان، وقيل المراد بالأول هو الرسول صلى الله عليه وسلم، بالثاني القرآن۔ دوٚپُن، نور سے مراد آقا کی ذات مبارک ہے، اور ثانی میں جو کتاب مبین کا لفظ اللہ نے استعمال کیا، اس سے مراد قرآن مجید کی کتاب ہے۔ کٔژ آیہِ؟ زٕ۔ بڑِ ؤنِو، کٔژ آیہِ؟ زٕ۔ اللہ اکبر، اللہ اکبر۔ تفسیر بیضاویس اندر، ويقتبس من نوره أنوار البصائر۔ حضور صلی اللہ علیہ وسلمس نِش چھُ، اللہ اکبر، نوٗرٕ نِش نوٗرِ بصیرت حٲصِل گژھان۔ اللہ اکبر۔ اوے چھُ اتھ آیتس منٛز نوٗرٕ نِش مراد جناب محمد رسول اللہ۔ تفسیر خازن، امام خازن بیان کران، دپان، امہِ نوٗرٕ تلہٕ چھُ مراد نوٗرِ محمد رسول اللہ۔ علامہ آلوسی، باقی مفسرین کرامن ہٕنٛدۍ تفسیر ییٚلہِ أسۍ پرو، یِمن تمام تفسیرن منٛز لیکھِتھ، نور سے مراد تاجدار لامکاں کی ذات اقدس ہے۔ ذات اقدس چھےٚ چٲنۍ لاسنی، ذوالجلالس چھُ بس مدعا چونُے۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ کائناتس چھُ ابتدا چونُے، نوٗر چونُے تہٕ بیٚیہِ خدا چونُے۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ یا حیات النبی، امتس اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ گویا وۄنۍ ییٚلہِ پروردگارن فرمو، قد جاءکم من اللہ نور، بتحقیق آو تۄہہِ کُن نوٗر۔ بڑِ ون کیٛاہ آو؟ نوٗر۔ وکتاب مبین، تہٕ یوت نہٕ کہِ بیٚیہِ آیہِ تۄہہِ کُن روشن کتاب، واضح کتاب، حقس تہٕ حلالس درمیان، حلالس تہٕ حرامس درمیان تمیٖز کرن واجِنۍ کتاب، یعنی قرآن مجید۔ مثال کے طور پر ییٚلہِ أسۍ روزمرہ زندگی منٛز نظر ترٛاوو، ییٚلہِ أسۍ کانٛہہ تہِ از اِکوِپمنٹ، کانٛہہ تہِ چیٖزا گرس منٛز انو، اتھ چھُ کمپنی ہٕنٛدِ طرفہٕ آسان بُکلیٹ سۭتۍ۔ چھِ آسان کِنہٕ نہ؟ کانٛہہ تہِ چیٖز اَنو أسۍ، how to use it، کِتھ پٲٹھۍ چھُ یہِ استعمال کرُن؟ تَلہٕ سا بَڑِ وَن، کِتھ پٲٹھۍ چھُ استعمال؟ بلا تشبیہ، بلا تشبیہ، بلا تشبیہ۔ پروردگارن دوٚپ، دوٚپُن یِتھَے پٲٹھۍ، گۄڈٕ سوٗز مےٚ تۄہہِ کُن نوٗر۔ سوٗزُم جناب محمد عربی۔ پروردگارا بیٚیہِ کیٛاہ دوٚپُن؟ وکتاب مبین، بیٚیہِ سوٗزُم روشن کتاب۔ یعنی بلا تشبیہ۔ اب اگر تمہیں نبی کو سمجھنا ہے تو قرآن پڑھ کے حضور کو سمجھو۔ قرآن آقا کا تعارف دے رہا ہے۔ اگر تمہیں آقا کی ذات کو سمجھنا ہے تو قرآن کو پڑھو۔ جب تک آپ قرآن سے نابلد رہو گے، قرآن سے ناآشنا رہو گے، تب تک آپ آقا کی معرفت حاصل نہیں کر سکتے ہو۔ اللہ رب العزت نے فرمایا، اوے، دوٚپُن، ییٚلہِ مےٚ نوٗر سوٗز، أمِس سۭتۍ سوٗزُم کِتاب۔ اب اگر نور کو سمجھنا ہے تو قرآن کو سمجھو۔ وۄنۍ اگر ژےٚ نوٗر چھُے سمجھُن، شاباش، نوٗر چھُے تیٚلہِ سمجھ ژٕ قرآن۔ قرآن چھُے ژےٚ دِوان تعارُف جناب محمد۔ وَن علامہ اقبال رحمۃ اللہ علیہ، جنونِ عشق سے خدا بھی نہ بچ سکا اقبال، تعریف حسن یار میں سارا قرآن لکھ دیا۔ قرآنس منٛز چھِ تعریف چانہِ موجود، بہٕ پرٕ آے آے یا محمد مدد۔ زیرن تہٕ زبرن منٛز ژٕ ظٲہِر، چھُ سورُے قرآن چٲنۍ نعت خوٲنی۔ بڑِ پہمتھ وَن سبحان اللہ۔ نبی سٕنٛدِ لولہٕ وَن بڑِ یا رسول اللہ۔ تۄہہِ چھا کتھ میٲنۍ سمجھ یِوان کِنہٕ نہٕ؟ بڑٕ آسان تہٕ سمپل لفظن منٛز چھُس بہٕ تۄہہِ پنُن موضوع یژھان سمجھاوُن۔ وۄنۍ ووٚن پروردگارن سوٗزُم نوٗر۔ ہاں، کیٛاہ سوٗزُم؟ اتھ سۭتۍ کتاب مبین، روشن کتاب، ڈفرنس کرن واجِنۍ کتاب، حلالس تہٕ حرامس تمیٖز کرن واجِنۍ، حقس تہٕ ناحقس تمیٖز کرن واجِنۍ، اصلس تہٕ خرابس تمیٖز کرن واجِنۍ، کھرس تہٕ کھوٹس تمیٖز کرن واجِنۍ کتاب سوٗزُم بر شانِ اقدس جناب محمد عربی صلی اللہ علیہ وسلم۔ وَن بڑِ یا رسول اللہ۔ یا رسول اللہ۔ وۄنۍ گوٚو سوال پٲدٕ، نوٗر توٚر تۄہہِ فِکرِ؟ This is proved from the holy verse of Holy Quran, Surah Al-Ma'idah, verse number 15، کہ نوٗر ووٚن پانہٕ پروردگارن نبی تاجدارس کٔمۍ؟ بڑِ بڑِ وَن، کٔمۍ ووٚنُس؟ برونٛہہ کُن تہِ کرٕ بہٕ کینٛہہ آیت بیان، مگر گۄڈٕ تھٲیِو تُہۍ توجہ۔ مگر وۄنۍ یۄس تۄہہِ مےٚ گۄڈٕنِچ کتھ سمجھایے، نوٗرس کٔژ قٕسم؟ زٕ۔ اب اگر میں تم سے سوال کروں گا کہ ؤنِو سا، وۄنۍ چھا حضور ہُہ نوٗر کِنہٕ یہِ نوٗر؟ سا بڑِ پہمتھ وَن۔ وۄنۍ چھا ہُہ نوٗر کِنہٕ یہِ نوٗر؟ اب اگر نور کی دو قسمیں ہیں، اکھ گوٚو نوٗرِ حسی، نوٗرِ معنوی، آقائے کریم کیٛاہ نوٗر؟ آفتاب چھُ نوٗرِ حسی، پاور چھُ نوٗرِ حسی، ہدایت چھُ نوٗرِ معنوی، علم چھُ نوٗرِ معنوی۔ سُہ وَنو پننِس نبی تاجدار صلی اللہ علیہ وسلمس، کائنات کِس محبوبس، ییٚمہِ جماعت کِس غمخارس، اللہ میٲنِس نبی سٕنٛز ذاتِ اقدس کیٛاہ؟ علماء کرامن ہٕنٛدٮ۪ن دربارن کُن ییٚلہِ أسۍ رجوع کرو، اسہِ سمجھٲوتو، ہُہ نوٗر چھا کِنہٕ یہِ نوٗر؟ دوٚپُکھ، ؤلِو أسۍ سمجھاوو تۄہہِ، نوٗرِ حسی چھا کِنہٕ نوٗرِ معنوی چھُ؟ میانیو عزیزو، بزرگو، دوستو، نوٗرِ حسی گوٚو اکھ، نوٗرِ معنوی گوٚو بیٛاکھ۔ لیکن ییٚلہِ وٲرۍ وٲژ تاجدارِ لامکان، نوٗرِ حسی گوٚو یُس in real sense, which is visible by these eyes، لیکن بیٛاکھ گوٚو نوٗرِ معنوی۔ اے علماء، ہمیں ایک رہبری فرمائیے۔ سون نبی، نوٗر وول نبی، شان وول نبی چھا نوٗرِ حسی کِنہٕ معنوی؟ دوٚپُکھ، اتہِ چھُ نوٗرِ حسی تہِ آسان حضوٗرن ہُنٛد غلام تہٕ نوٗرِ معنوی تہِ آسان۔ اتہِ چھُ نوٗرِ حسی تہِ آقا سُنٛد خٲرات، اتہِ چھُ نوٗرِ عقلی تہِ آقا سُنٛد خٲرات۔ یعنی جو نور تمہیں دنیا میں نظر آتا ہے، یہ سارے نور میرے مصطفیٰ کا خیرات ہے۔ چاہے عقلی ہو، معنوی ہو، حسی ہو، یہِ سورُے چھُ خٲرات از طفیلِ محمد رسول اللہ۔ یِمن تمام نوٗرن ہُنٛد آگرُے چھُ رسولِ خدا۔ گوٚو نبی آو نوٗرِ معنوی تہِ۔ بڑِ وَن، نبی آو نوٗرِ معنوی تہِ، یعنی یُس حقیٖقتس منٛز نوٗر۔ نبی آو نوٗرِ معنوی، نبی آو نوٗرِ حسی تہِ۔ آ گوٚو یُس حقیٖقتس منٛز نوٗر، یُس حقیٖقتس منٛز نوٗر۔ بیٛاکھ گوٚو ییٚمِس نبی کریم صلی اللہ علیہ وسلم سُنٛد ناو بوٗزِتھ أسۍ وَنان، یہِ ناو تہِ چھُ نوٗرٕے۔ نبی سٕنٛدۍ تعلیٖمات تہِ چھِ نوٗرٕے۔ یعنی حضوٗر چھُ نوٗرِ حسی تہِ، نوٗرِ عقلی تہِ، نوٗرِ معنوی تہِ۔ یعنی ہُہ نوٗر تہِ چھُ نبی تہٕ یہِ نوٗر تہِ چھُ نبی۔ اب سوال پیدا ہوتا ہے، ہُمہِ آیہِ کیٛازِ چھُ نوٗر؟ حقیٖقی معنون منٛز کیٛازِ چھُ نوٗر؟ حالانکہ تِم ٲسۍ بشری شکلہِ منٛز آسان پھیران دعوتِ دین دِنہٕ خٲطرٕ۔ اچھا، توجہ سارنٕے۔ تبلیغِ دین دِنہٕ خٲطرٕ یہ بشر کی شکل میں، اللہ اکبر، دعوت و تبلیغ کا کام انجام دیتے رہے۔ لیکن نوٗرِ حسی پھر کیسے ہوئے؟ آقا سے یہ سوال کیا گیا۔ روایت اگر بہٕ بیان کرٕ، تیٚلہِ لگہِ اتھ سۭتۍ وقت۔ اگر کٲنٛسہِ ضروٗرت آسہِ، مےٚ نِش چھِ اَمِچ سند موجوٗد۔ حضرت جابر رضی اللہ تعالیٰ عنہ۔ ذرا بڑِ پہمتھ ؤنِو۔ أمی کوٚر سوال، یا رسول اللہ۔ بڑِ پہمتھ وَن ژٕ تہِ۔ ٹاٹھۍ نبی، اسہِ اخبرنا، اسہِ دیٖتو خبر گۄڈٕنِکِس شیَس متعلق، گۄڈٕنِکِس چیٖزس متعلق۔ About the first thing which was created by Almighty Allah. آقا، ساروِیو گۄڈٕ کیٛاہ کوٚر خۄدایَن پٲدٕ؟ کٔمۍ کوٚر سوال؟ بڑِ وَن، کٔمۍ کوٚر سوال؟ تاجدار، گۄڈٕنیُک چیٖز کیٛاہ کوٚر پروردگارن پٲدٕ؟ یہِ چھُ امام قسطلانی، امام زرقانی، امام حاکم، امام طبرانی، تمام پننٮ۪ن کتابن منٛز درج کران۔ تُہۍ چھِوا ہُشار؟ ترمذیَس منٛز تہِ روایت درج۔ آقائے کریم صلی اللہ علیہ وسلم سوال گوٚو، سانہِ محبوب پروردگارن کیٛاہ چیٖزا کوٚر ساروِیو گۄڈٕ پٲدٕ؟ پروردگار سُنٛد نبی کیٛاہ لوٚگ یورٕ واپس فرماونہِ؟ دوٚپنس، یا جابر، ان اللہ تعالی خلق قبل کل شیء نور نبیک۔ ہیو جابر رضی اللہ تعالیٰ عنہ، ژٕ چھُکھا یژھان زانُن پروردگارن کیٛاہ کوٚر؟ ساروِیو گۄڈٕ کُس چیٖزا کوٚر پروردگارن تخلیق؟ ساروِیو اولن، اولن کوٚر پروردگارن تخلیق نوٗرِ جناب محمد رسول اللہ۔ اوٚتامَتھ اوس کنت کنزا مخفیا، ربِ کائنات اوس پوشیدٕ خزانہٕ، جاننے والا کوئی نہ تھا، پہچاننے والا کوئی نہ تھا۔ اب اللہ نے چاہا بہٕ گژھٕ یُن پہچان، بہٕ نیرٕ دُنیاہَس۔ کیٛاہ فرماوان؟ اللہ اکبر کبیرا، فخلق محمدا، پس کوٚرُن پٲدٕ محمد رسول اللہ۔ تتہِ ووٚن میٖر صٲبن، اول اکھ سٕے در جلوہ سوا اللہ اوس نشانو۔ اول اکھ سٕے در جلوہ سوا اللہ اوس نشانو۔ ہو اللہ ظہور ولو نور، ولو نور، ہو اللہ اے جابر، ساروِیو گۄڈٕ اولن کوٚر پروردگارن تخلیق چٲنِس نبی سُنٛد نوٗر۔ بڑِ پہمتھ وَن سبحان اللہ۔ اولن کوٚر پروردگار عالمینن تخلیق نوٗرِ محمد رسول اللہ۔ أتھۍ متعلق چھُ بروایت حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ فرماوان، ییٚمہِ ساتہٕ آدم علیہ الصلوۃ والسلام واریاہس کالس ودان گوٚو، ییٚمہِ ساتہٕ یِمن نِش سہو سرزد گوٚو، وۄنۍ چھُنہٕ پروردگار سُنٛد رحمت برجوش یِوان کینٛہہ۔ أمۍ تُلۍ دستِ مبارک تھوٚد، اتی پیٚیَس آسمان عرشس کُن نظر، فرمووُس، ربنا اغفر لی بحق محمدا۔ ربنا اغفر لنا بحق محمدا۔ ییٚلہِ توبے قبول گوٚو، دوٚپنس، عرشہِ والیا، وۄنۍ چھُسے بہٕ ژےٚ وسیٖلہٕ انان محمد۔ اے، بہٕ چھُسے انان وسیٖلہٕ محمد۔ وۄنۍ کر تہٕ میٲنِس حالس پٮ۪ٹھ رحم۔ اوٚتامَتھ چھُنہٕ وُنہِ توبہٕ قبوٗل گژھان کینٛہہ۔ لیکن ییٚلہِ واسطۂ رسالت آو، ییٚلہِ واسطۂ محمد آو، وُنہِ نہٕ نبی بظاہر دُنیاہَس منٛز آمتی۔ اے آدم علیہ الصلوۃ والسلام، أمِس کوٚر پروردگارن سوال، کیف عرفت محمدا؟ اے آدم، ژےٚ کتیو زونُتھن میون محمد صلی اللہ علیہ وسلم؟ ژےٚ کتیو گٔیے پہچان محمد صلی اللہ علیہ وسلم؟ دوٚپنس، میانہِ خۄداے، ییٚمہِ ساتن بہٕ ژےٚ بنووتھس، ییٚمہِ ساتن ژےٚ میٲنۍ تخلیٖق کٔرٕتھ، مےٚ تُج ہیوٚر کُن نظر، آسمانس کُن ییٚلہِ نظر پیٚیَم، اتہِ وُچھُم عرشِ معظمس لیکھِتھ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، عرشہِ والہِ خۄدایہِ، مےٚ کوٚر خیال، یُس ناو ژےٚ پننِس پروردگار الوہیت کِس ناوس سۭتۍ ٲسی تھوومُت، یقیناً آسہِ ژےٚ نزدیٖک سُہ واریاہ محبوب، یقیناً آسہِ واریاہ محبوب چانٮ۪ن ژےٚ نزدیٖک، چٲنِس قۄدرتس نزدیٖک۔ اوے اوٚنُے مےٚ وسیٖلہٕ محمد عربی۔ پروردگارن فرموو، دوٚپنس، اے آدم، پوٚز ہا ووٚنُتھ۔ سبحان اللہ۔ گژھ، ژےٚ کوٚرنَے فضل پروردگار۔ سبحان اللہ۔ بڑِ پہمتھ ون۔ سبحان اللہ۔ ژےٚ کوٚرُے رحم پروردگارِ عالمیٖنن۔ گوٚو آز مستو با قبول، ییٚلہِ تٔمۍ کوٚرُے محمد۔ بولیے سبحان اللہ۔ ترمذی چھِ یہِ روایت۔ حضور صلی اللہ علیہ وسلم آو فرماونہٕ سوال، "متى لك وجبت النبوة؟" تۄہہِ پٮ۪ٹھ کر گٔے نبوت وٲجِب؟ أسۍ چھِنہ ونان حضور کر بنے نبی؟ بڑِ ون، کر ونان؟ بس، یہِ سوال آو نبی رحمتس تہِ کرنہٕ۔ ٹاٹھۍ نبی، تُہۍ کر بنیوو نبی؟ تۄہہِ نِندٕر کھٔژ شاید۔ تُہۍ کر بنیوو نبی؟ تۄہہِ کر آیہِ نبوت؟ تۄہہِ کر گٔے نبوت وٲجِب؟ کیٛاہ ییٚمہِ ساتہٕ تُہۍ مکہ چہِ سرزمیٖن منٛز ٲسِو 40 وُہٕرۍ، اَمہِ پتہٕ کھٔتِو تُہۍ مُلکہِ یَتھ حض کوہِ ثواہَس پٮ۪ٹھ، اَتہِ کوٚروٕ تۄہہِ اعلان، اَمے ساتہٕ بنیووا نبی؟ آقا کریٖمن دیُت جواب، دوٚپُن، نہ، نہ، كنت نبيا وآدم بين الماء والطين۔ سبحان اللہ۔ بنادن، یہِ ذہن ترٛٲوزِ، یہِ غلط فہمی ترٛٲوزِ کہِ بہٕ بنیاوُس نبی 40 وُہٕرۍ۔ اتھ چھُ ملا علی قاری تہِ شرح مشکاتس اندر، محدث دہلوی تہِ شرح مشکات بعنوان اشرۃ اللمحات اتھ ونان وضاحت تہٕ شرح کران۔ اللہ اکبر۔ دوٚپُن، "كنت نبيا وآدم بين الماء والطين۔" سوال کرن والہِ، بہٕ اوسُس تمہِ ساتہٕ تہِ نبی، ییٚلہِ آدم آبس تہٕ میٚژِ درمیان اوس۔ اتھ چھُ ملا علی قاری شرح کران، دپان، امیُک معنی کیٛاہ گوٚو میٚژِ تہٕ آبس درمیان؟ یعنی وُنہِ اوس یہِ تخلیٖق کیو مرحلو مٔنٛزی گُزران۔ تَلہٕ سا بڑِ ون، کیٛاہ اوس؟ وُنہِ اوس تخلیٖق کیو مرحلو مٔنٛزی گُزران۔ ییٚمہِ ساتہٕ نبی آو بناونہٕ حضرت محمد عربی۔ اللہ اکبر۔ اوے چھُ قرآنس منٛز پروردگار أکِس جایہِ وعدٕ ہٮ۪وان تمام نبیَن، "ثم جاءكم رسول مصدق لما معكم لتؤمنن به ولتنصرنه۔" عالمِ ارواحس منٛز، اللہ اکبر، تمام نبی ییٚلہِ جمع گٔے، دوٚپنکھ، "ہو نبیو، تۄہہِ ہا دِمو بہٕ نبوت، مگر ثم جاءكم رسول، پتہٕ یی یہِ رسول تۄہہِ کُن۔" سبحان اللہ۔ ہے، ژٕ چھُکھ ونان نبی اوس نعوذ باللہ 40 ؤرِش پتہٕ؟ یہِ کتھ چیٖزس کُن چھُ اشارٕ؟ یہِ قرآن چھُ، قرآن۔ "ثم جاءكم رسول، پھر آپ کی طرف میرا یہ رسول آئے گا۔" ییٚلہِ سا آز ریاستی اسمبلی منٛز عہدٕ چھان تُلناوان، اللہ اکبر، ہمیں اس بات کی ابھی وضاحت نہیں کرنی ہے کہ یہِ چھا شرعی طور صحیح غلط چھا، تُہۍ چھِوا بیدار؟ یہِ چھُ سانٮ۪ن علاقن منٛز، سانٮ۪ن مُلکن منٛز، یہِ چھُ رائج الوقت۔ مےٚ چھِ تۄہہِ کتھ ونٕنۍ، کٔشیٖرِ منٛز ییٚلہِ اسمبلی منٛز چھُ عہدٕ کانٛہہ تُلان، کانٛہہ آفیسر، یہِ کتھ چیٖزس پٮ۪ٹھ تُلان؟ ہندوستان کِس ٲیٖنس پٮ۪ٹھ۔ یہِ چھُوا ہُشارٕے؟ بلا تشبیہ ییٚلہِ عالمِ ارواحس منٛز چھِ پروردگارس تُلناوٕنۍ نبی حلف نبوتُک۔ سبحان اللہ۔ بڑِ ون سبحان اللہ۔ اللہ رب العزتس چھُ نبی حلف تُلناوٕنۍ عالمِ ارواحس منٛز۔ امریکہس منٛز واشنگٹنس منٛز تُلہِ حلف واشنگٹن کِس آیینس تحت، ہندوستانس منٛز ہندوستان کِس آیینس تحت۔ ربا، عالمِ ارواحس منٛز کتھ آیینس تحت تُلن نبی حلف؟ دوٚپُن، یِمن چھُ تُلُن نامِ نبیَس پٮ۪ٹھ حلف۔ سبحان اللہ۔ نامِ نبیَس پٮ۪ٹھ حلف۔ حلف کیٛاہ چھُکھ تُلُن؟ آ نبیو، بہٕ دِمو نبوت، لیکن اگر میرا یہ آقا، اگر یہ میرا رسول، میون محبوب تۄہہِ درمیان آو، أکِس شرطس پٮ۪ٹھ دِمو بہٕ نبوت، اکھ أنۍزیوس ایمان تہٕ بیٚیہِ کٔرۍزیوس مدد۔ اکھ أنۍزیوس ایمان، بیٚیہِ کٔرۍزیوس مدد۔ اس پہ حلف لیا گیا تمام نبیوں کا، تمام رسولوں کا، کہ اب نبی آئے گا، پننہِ نبوت ترٛٲیزیو پتھر، بٔنۍزیو غلامِ محمد عربی۔ نبی مرسلن پیغمبرن منٛز، نبیَن ژےٚ تاجدٲری۔ محمد اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ ساتھ نٮ۪بر کٔڑِتھ وَن، مےٚ چھُم ناو۔ لول گوٚمُت لول۔ دِلس چھم بے قرٲری یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ بہرحال میانیو عزیزو، بزرگو، دوستو، یِمو حدیثو تل گوٚو ثٲبت کہ پروردگارن بنوو ساروِیو گۄڈٕنیتھ نوٗرِ محمد عربی صلی اللہ علیہ وسلم۔ گوٚو یہِ چھُ نوٗرِ حسی۔ تۄہہِ آیا کتھ سمجھ؟ یہِ چھُ نوٗرِ حسی، نوٗرِ حسی۔ یعنی یُس اسہِ أچھو تل تہِ، عقلہِ رنٛگۍ تہِ فِکرِ ترِ، یہِ چھُ نوٗر۔ کتھ سمجھزیو واریاہ۔ یِہوٚے نوٗر ییٚمہِ ساتہٕ وۄنۍ چمکیو آدم علیہ الصلوۃ والسلامس منٛز، یِہوٚے روٗد چمکان چمکان یوٚتامَتھ یہِ ووت، اللہ اکبر، وجودِ مبارک حضرت عبداللہ، حضوٗرن ہٕنٛدۍ باب صٲب رضی اللہ تعالیٰ۔ عربٕچ پرٛٮ۪تھ کانٛہہ کوٗر ٲس تمنا کران، دپان، اے کاش عبداللہ کرے مےٚ سۭتۍ خانٛدر۔ تُہۍ کتہِ فدا گژھان؟ دوٚپُن، أمۍ سٕنٛدِس جبیٖنس منٛز چھُ تیُتھ نوٗر آسہِ نظرِ گژھان، یِژھ ہِش سجاوٹا، یُتھ یُتھ جمالا، یِژھ ہِش خوٗبصوٗرتیا چھنہٕ اَسہِ دُنیاہس منٛز کُنہِ جایہِ نظرِ گژھان کینٛہہ۔ ایسا جمیل عبداللہ ہمیں نظر آتا ہے۔ مےٚ دوٚپمکھ اورٕ واپس جواب، دوٚپمکھ، یا اوس حقیٖقی معنون منٛز عبداللہ سٕنٛدِس جبیٖنس منٛز چمکان نوٗرِ جنابِ محمد عربی۔ ییٚمہِ ساتہٕ وۄنۍ عبداللہ سُنٛد نکاح گوٚو آمنہ رضی اللہ تعالیٰ عنہا سۭتۍ، یہِ نوٗرِ نبی گوٚو منتقل آمنہ سٕنٛدِس وجوٗدِ مُبارکس منٛز۔ تواریٖخ چھےٚ گواہ، یِم راتھ تامَتھ کورِ تماس کران، أسۍ کرو عبداللہ سۭتۍ نکاح۔ ییٚلہِ وۄنۍ بیٚکہِ دۄہ لوگ یِمو عبداللہ وٕچھُن، از روٗز نہٕ یِمن یہِ تڑپ کینٛہہ۔ کیازِ یہِ نوٗر اوس منتقل گوٚمُت۔ کتھ کٔرِو بڑِ، یہِ نوٗر اوس آمینہ رضی اللہ تعالیٰ عنہا سٕنٛدِس وجوٗدِ مُبارکس منٛز۔ آگے چلو میانیو بزرگو، میانیو دوستو، آمینہ رضی اللہ تعالیٰ عنہا فرماوان، دوٚپُن، وۄنۍ ییٚمہِ ساتن 12 ربیع الاول 571 عیسوی بروز ژٔنٛدٕروار صبح تہجد کہِ وقتہٕ فرماوان، اللہ اکبر، اوٚتامَتھ اوسُم نہٕ تکلیفا کینٛہہ، اوٚتامَتھ ووتُم نہٕ ایٖزا کینٛہہ۔ یۄس ماجہِ بیٚنہِ کورِ اتھ حالتس منٛز ایٖزا چھُ واتان، آمینہ فرماوان سلام اللہ علیہا، دپان، مےٚ اوس نہٕ کانٛہہ ایٖزا اوٚتامَتھ ووتمُت کینٛہہ، لیکن وۄنۍ ییٚمہِ ساتن یہِ وقت نزدیٖک ووت، سبحان اللہ۔ خرج منی نور اضاءت لہ قصور الشام۔ دوٚپُن، ییٚمہِ ساتن یہِ وقت نزدیٖک ووت، مےٚ نِش درٛاو اکھ نوٗر۔ بڑِ ون سبحان اللہ۔ مےٚ نِش درٛاو اکھ نوٗر، اضاءت لہ قصور الشام۔ امہِ نوٗرٕ سۭتۍ آیہِ مےٚ شامٕکۍ محلات مکہٕ پٮ۪ٹھ بوزنہٕ۔ بڑِ پہمتھ ون۔ اوے ووٚن اعلیٰ حضرتن، نور والا آیا ہے، نور لے کر آیا ہے، سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام علیک یا حبیب اللہ۔ اعلیٰ حضرتن کِنہٕ بیٚیِس کٔمِس تام صاحبہٕ سُنٛد چھُ اِشارٕ، تَتھ بَڑِ ؤنِو یا رسول اللہ۔ بہرحال، مےٚ چھِ تۄہہِ کَتھ وَنٕنۍ، آمینہ کیٛاہ فرماوان رضی اللہ تعالیٰ، خرج منی نور۔ سبحان اللہ ؤنِو بَڑِ۔ خرج منی نور۔ اللہ رب العزت بھیجنے والا کیا کہتا ہے؟ قد جاءکم من اللہ نور۔ وۄنۍ یُس سوزُن، ییٚمِس نِش یہِ سوزُن آمینس نِش، یہِ آمینہ تہِ فرماوان، خرج منی نور، مےٚ نِش درٛاو نوٗر۔ سبحان اللہ۔ کمہِ آیہِ اوس نوٗر؟ اُجالا کمہِ آیہِ اوس؟ چمک کمہِ آیہِ ٲس؟ دمک کمہِ آیہِ اوس؟ نوٗر کمہِ آیہِ ٲس؟ تجلی کمہِ آیہِ ٲس؟ دوٚپُن، قسمِ واللہ، مکس منٛز پننہِ حُجرٕ پٮ۪ٹھ آیہِ مےٚ شامٕکۍ محلات بوزنہٕ۔ سبحان اللہ۔ اب جو آیا وہ کیا کہتا ہے؟ اول ما خلق اللہ نوری۔ سارویو گۄڈٕ کوٚر پروردگارن تخلیق نوری جناب محمد رسول اللہ۔ اب بھیجنے والا بھی کہتا ہے میں نے نور کو بھیجا۔ جس کے بطن سے پیدا ہوا وہ بھی کہتا ہے مجھ سے نور نکلا۔ اب جو آئے وہ بھی کہتا ہے سب سے پہلے اللہ نے میرا نور ہی پیدا کیا۔ بڑِ پہمت ون سبحان اللہ۔ گوٚو سا نوٗرِ نبی میانہِ جوان میانہِ بُزرگ، اکھ گوٚو ییٖژ حالت۔ لیکن برونٛہہ کُن ییٚمہِ ساتہٕ أسۍ پکو، وۄنۍ گژھِ اتہِ سوال پٲدٕ، اگر نبی نوٗر ٲسۍ، تیٚلہِ کیٛازِ ٲسۍ یِم کھٮ۪وان تہٕ چٮ۪وان؟ تۄہہِ چھا توجہ؟ اگر نبی نوٗر ٲسۍ صلی اللہ علیہ وسلم، تیٚلہِ کیٛازِ کوٚرُکھ نکاح؟ تیٚلہِ کیٛازِ ٲس یِمن حاجت بشریہ ہٕنٛز ضروٗرت پٮ۪وان؟ کیٛازِ قرآنن ووٚن، "قل انما انا بشر مثلکم"۔ ؤنِو میانہِ نبی، فرمٲیِو یِمن غلامن، اے میانیو غلامو، بہٕ چھُس تۄہے ہیوٗ بشر۔ بڑِ ون سبحان اللہ۔ بہٕ چھُس تۄہے ہیوٗ بشر۔ قل انما انا بشر مثلکم، میں تمہیں جیسا ایک بشر ہوں۔ اے میانہِ محبوب، فرمٲیِو، بہٕ ہسا چھُس تۄہے ہیوٗ بشر۔ تُہۍ چھِوا ہُشارٕے؟ تۄہے ہیوٗ چھُس بہٕ اکھ بشر۔ اللہ اکبر۔ لیکن صحیح بخاری چ روایت، صحابہ کرام چھِ برونٛٹھ کنہِ۔ اکھ چھُ طویل حدیث، بہٕ کرٕ ٲخری مفہوم یوت امیُک بیان۔ حضورن فرمو صلی اللہ علیہ وسلم، صحابہ کرامن ییٚمہِ ساتہٕ یِمو سامی مثال تھایہِ، ووٚنُکھ، "ایکم مثلی؟" صحابو، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ حد چھُ تمام لوٗکن، نبی فرماوان، بہٕ چھُس تۄہے ہیوٗ بشر۔ تسا بڑِ ون، کیٛاہ چھُس؟ تمام لوٗکن ہیوٗ۔ بہٕ چھُس تۄہے ہیوٗ بشر۔ مگر یہِ، تتھ چھِ أسۍ ابو لہب تہِ، تتھ منٛز چھُ ابو جہل تہِ، تتھ منٛز چھُ عتبہ تہِ، تتھ منٛز سٲری۔ لیکن ییٚمہِ ساتہٕ وۄنۍ یتھ حدیثس پٮ۪ٹھ غور کرو، صحیح بخاری روایت، حضورن فرمو صلی اللہ علیہ وسلم صحابہ کرامن ہٕنٛدِس جماعتس فرمونکھ، "ایکم لست مثلکم"۔ تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ کٕہٕنۍ چھُنہٕ مےٚ ہیوٗ۔ پانے فرمو حضورو، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ کٕہٕنۍ چھُنہٕ، لست مثلکم، کوئی مجھ جیسا نہیں ہے۔ تیٚلہِ چھُ اَتہِ اکھ اہم نۄقطہٕ نیران۔ سبحان اللہ۔ ییٚمہِ ساتہٕ تمام لوٗکن کیٛاہ اوس وَنُن؟ بہٕ چھُس تۄہہِ ہیوٗ بشر۔ صحابن فرمووُن، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ تۄہہِ منٛز چھُیی نہٕ مےٚ ہیوٗ کانٛہہ۔ یعنی ییٚلہِ ہُمن لوٗکن آو فرماونہٕ، بہٕ چھُس تۄہہِ ہیوٗ بشر، اتہِ کیٛاہ مفہوم درٛاو؟ یعنی میں بھی آپ ہی کی طرح کھاتا ہوں، پیتا ہوں، چلتا ہوں، بیٹھتا ہوں، بہٕ چھُس تُہنٛدی پٲٹھۍ نکاح کران۔ تۄہہِ چھا ہُشارٕے؟ بہٕ چھُس تُہنٛدی پٲٹھۍ نکاح کران، باقی معاملات کران۔ اوے موٗجوٗب آو ارشاد فرماونہٕ، یِمن غلامن فرماو، یِمن لوٗکن فرماو، جنہوں نے آپ کے معجزات کو دیکھ لیا۔ ییٚمہِ ساتہٕ عیسیٰ سٕنٛدۍ معجزات لوٗکو وُچھ، تِمو کیٛاہ لوگ وَنُن؟ عیسیٰ ابن اللہ، عیسیٰ چھُ خۄداے سُنٛد نیٚچوٗ۔ ییٚلہِ بیٚکِس صٲحبہٕ سُنٛد کمال وُچھُکھ، تتھ منٛز تہِ گٔے غلوٕکۍ شِکار یِہِنٛدۍ مانن وٲلۍ تہٕ پیروکار۔ لیکن میانہِ محبوٗب، یِم حض چھِ وٕچھان چانہِ دستہِ مُبارکہٕ سۭتۍ چھُ اکھ لوٗسمُت آفتاب واپس کھسان، چانہِ دستہِ مُبارکہٕ سۭتۍ چھُ زوٗنہِ زٕ ٹُکرٕ گژھان، چانہِ دستہِ مُبارکہٕ سۭتۍ چھُ کُل کلام لاگان کرُن۔ خبر یِم تہِ ما ونن ژٕ چھُکھ نبی؟ اے میانہِ محبوٗب، یِمن غلامن فرمٲیِو، دٔپِو، خۄدا آسنس منٛز چھُس بہٕ تہِ تۄہہِ ہیوٗ بشر، یعنی نہ چھِو تُہۍ خۄدا تہٕ نہ چھُس بہٕ خۄدا۔ بڑِ پہمتھ ون سبحان اللہ۔ اتھ معاملس اندر چھُس بہٕ تہِ تۄہے ہیوٗ، یعنی نہ چھِو تُہۍ خۄدا، نہ چھُس، تَلہ بڑِ ون، نہ چھُس۔ اس معاملے میں تم جیسا بشر ہوں۔ لیکن وۄنۍ ییٚلہِ سوال گژھِ پٲدٕ، صحابہ کرامن کیٛاہ فرماونہٕ؟ ایکم مثلی۔ تۄہہِ ما کھٔژ نیٚنٛدٕر؟ ایکم مثلی، تم میں سے کون مجھ جیسا ہے؟ لست مثلکم، کوئی بھی نہیں ہے، کٕہٕنۍ چھُنہٕ مےٚ ہیوٗ۔ اللہ اکبر، کیا شان محمد رسول اللہ، کیا عظمت محمد رسول اللہ۔ یعنی تمام لوٗکن آو وننہٕ، لوٗکو، تۄہہِ منٛز، تۄہہِ ہیوٗ چھُ نبی بشر، مگر کتھ حالتس منٛز؟ نہ چھُکھ ژٕ نبی، نہ چھُس بہٕ نبی، نہ چھُکھ ژٕ خۄدا، نہ چھُس بہٕ خۄدا، نہ چھُ نبی رحمت خۄدا۔ بڑِ ون سبحان اللہ۔ یہِ چھا تُہُنٛد عقیدٕ تہِ؟ لیکن ہمارا عقیدہ یہی ہے، نبی چھُنہٕ خۄدا کینٛہہ۔ لیکن بعد از خدا۔ بڑِ وَن، بعد از خدا۔ اگر بعد از خدا بزرگ چھُ، شان وول چھُ، کمال وول چھُ، سُہ چھُ جناب محمد رسول اللہ۔ بہرحال میانیو بزرگو دوستو، وۄنۍ آو نبی سوزنہٕ دُنیاہس منٛز۔ کتھ چھےٚ یِوان سمجھ تۄہہِ؟ بادام چھُ آسان، بادام۔ بادام چھُنا وُچھمُت؟ ییٚلہِ بادام اَسہِ ضوٚرَتھ چھُ آسان، أسۍ چھا یِتھَے پٲٹھۍ کھٮ۪وان؟ تیٚلہِ کیٛاہ کَران؟ پھُٹراوان۔ کرٛنٛڈ درٛاے الگ، گوٗٹھ درٛاے الگ۔ کَتھ تٔر نہٕ تۄہہِ فِکرِ شاید؟ اوٚتام چھِ أسۍ اَتھ لفظِ بادام وَنان۔ کیٛاہ چھِ وَنان؟ بادام۔ کرٛنٛڈ درٛاے الگ تہٕ گوٗٹھ چھِ الگ۔ وۄنۍ وَنہِ نہٕ کنجہِ کانٛہہ بادام کِہیٖنۍ۔ تُہۍ چھِو بیدارٕے؟ اوٚتامَتھ اوس یہِ کرٛنٛڈ تہِ یَتھ سۭتۍ، گوٗٹھ تہِ ٲسٕس منٛزٕے، مگر ناو کیٛاہ اوس؟ بادام۔ پروردگار فرماوان، 17 ؤرین اوس نبی کریم نوٗر چہِ شکلہِ منٛز، مگر ییٚلہِ ہا یتھ عالمِ ناسوتس منٛز اوسُم سوزُن، بلا تشبیہ یِتھ پٲٹھۍ اتھ گوجہِ چھُس أنٛدۍ أنٛدۍ کور کٔنٛڈ بہٕ بناوان، نبی کریمس دیُتُم یِہوے لباس، بشری لباس لٲگِتھ۔ محبت سان وَن سبحان اللہ۔ یِتھے پٲٹھۍ لوگُم حضور نبی رحمتس بشری لباس، اللہ اکبر کبیرا۔ یعنی اوٚتامَتھ یُس 17 ؤرین نبی کریم اوس نوٗر چہِ شکلہِ منٛز، اب دنیا میں بشروں کو سکھانا تھا۔ وُنہِ اوس نا بشرن دُنیاہس منٛز تعلیٖم دیُن۔ رۄبِ کائنات فرماوان، دوٚپُن، وۄنۍ ہسا سوٗزُم نبی بشری لباسس منٛز دُنیاہس منٛز، مگر یہِ نا ظٲہرس ؤنِو تُہۍ نبی سٕنٛز حقیٖقت، حقیٖقت چھو نبی سٕنٛز اندر چھُپِتھ۔ سبحان اللہ۔ محبت سان وَن سبحان اللہ۔ مگر وۄنۍ یۄس یہِ نبی سُنٛد بظاہر تہِ پروردگارس اوس بناوان، امام قسطلانی المواہب اللدنیہس منٛز فرماوان، دَپان، وٕچھ سا، تُہۍ تہٕ بہٕ کَمہِ سۭتۍ چھِ بنیامٕتۍ؟ میٚژ۔ بڑِ ؤنِو کَمہِ سۭتۍ؟ خاک باد، آبنار، مگر زیادٕ پہمتھ چھِ اتھ منٛز آسان غٲلب میٚژ۔ کیٛاہ چھِ آسان؟ بڑِ پہمتھ وَن کیٛاہ چھِ؟ یہِ میٚژ کتہِ چھِ؟ ییٚتٮ۪تھ أسۍ دفن یِمو کرنہٕ۔ تۄہہِ چھا توجہ میٲنۍ؟ ییٚتٮ۪تھ أسۍ دفن گژھو، تَمی میٚژِ ہِنٛدۍ چھِ أسۍ آسان بنیامٕتۍ۔ پتہٕ چھُ یہِ امانت یِوان اتھ واپس کرنہٕ۔ کیٛاہ چھِ أسۍ پران قبرِ ترٛاونہٕ وِزِ؟ اَمی تل اوسُکھ آمُت پٲدٕ کرنہٕ۔ أتھۍ منٛز ترٛووُکھ، اَمی منٛز کڑوتھ واپس۔ تۄہہِ چھا سمجھ یِوان؟ بڑٕ آسان الفاظن منٛز چھُس بہٕ تۄہہِ کتھ سمجھاوان۔ ییٚمہِ ساتہٕ وۄنۍ حضوٗر سُنٛد جسمِ مُبارک اوس بناوُن۔ پروردگارا، آقائے کریم سُنٛد جسم مبارک کتھ چھُ بناوُن؟ دوٚپُن جبریٖلس، چھُ أتھۍ کِتابہِ منٛز درٕج۔ دوٚپُن، جبریٖل، گژھو روضہ رسول ییٚتٮ۪تھ آز چھُ۔ کیٛاہ چھُ؟ روضہ رسول۔ یہِ اوس جنتٕچ میٚژ۔ تۄہہِ چھَنہٕ کَتھٕے میٛٲنۍ شاید سمجھ۔ یہِ اوس جنتُک ٹُکرٕ۔ دوٚپنَس، گژھو، ییٚلہِ ژٕ اِنسان چھُ آسان اَسہِ بَناوُن، أسۍ چھِ اَنان دُنیا منٛز میٚژ۔ وۄنۍ حظ چھُ مےٚ پَنُن محبوٗب بَناوُن۔ جنتَس منٛز گژھ، تَتہِ اَن میٚژِ مۄٹھا، ییٚمہِ سۭتۍ بہٕ حضوٗرَن ہُنٛد لِباس، بشری لِباس بَناوٕ۔ محبت سان وَن سبحان اللہ۔ ییٚمہِ سۭتۍ بہٕ بشری لِباس بَناوٕ۔ تۄہہِ چھُوا بیدارٕے؟ اب کوئی اس پہ دلیل ڈھونڈے تو صحیح بخاری، صحیح مسلم میں روایت درج ہے، آقا نے کہا، "ما بین بیتی و منبری روض من ریاض الجنہ۔" یہِ کینٛژھا میٲنِس ممبرِ پاک پٮ۪ٹھ، کتہِ پٮ۪ٹھ؟ ممبرِ پاک۔ ممبرِ پاک پٮ۪ٹھ حجرے مبارکس تام زمیٖن چھِ۔ دوٚپُن، یہِ چھُنہٕ زٔمیٖنُک ٹُکرٕ کِہیٖنۍ، یہِ چھُ زٔمیٖنَن قرض نیوٗمُت جنتہٕ نِش۔ روض من ریاض الجنہ۔ آقا نے کہا، یہ زمین کا ٹکڑا ہے ہی نہیں، روض من ریاض الجنہ، بلکہ جبریلن چھُ یہِ جنتہٕ منٛز اوٚنمُت اَتھ جایہِ تھوٚومُت۔ جنت سے لایا اور اس جگہ پہ رکھا ہے۔ تُہۍ چھِوا بیدارٕے سٲری؟ فرماوان، اللہ اکبر۔ وۄنۍ کتھ آیہِ آقا ترٛاونہٕ وِصال پتن؟ بڑِ وَن کتھ جایہِ؟ أتھۍ جایہِ۔ مےٚ چھے نہٕ دُنیہٕچ میٚژ، یہِ چھَس جنتٕچ میٚژ۔ محبت سان وَن سبحان اللہ۔ وۄنۍ ہیٚکہِ نہٕ کانٛہہ تہِ تۄہہِ ییٚتہِ چیلنج کٔرِتھ، اگر بہٕ کٲنٛسہِ تہِ عٲلمَس سۭتۍ سوال کرٕ، وَن حظ جنتٕچ میٚژ کیٛاہ؟ جنتٕچ؟ بڑِ وَن جنتٕچ؟ جنتُک مٮ۪وٕ تہِ نوٗر، جنتُک کُل تہِ نوٗر، جنتُک پنہٕ ؤتھر تہِ نوٗر، جنتٕچ میٚژ تہِ چھےٚ نوٗرٕے آسان۔ محبت سان وَن سبحان اللہ۔ جنتٕچ میٚژ تہِ چھےٚ نوٗرٕے آسان۔ گویا نبی آے بشری لباسس منٛز سوزنہٕ، لیکن چٲنۍ تہٕ میٲنۍ پٲٹھۍ آے نہٕ دُنیہٕچ یتھ گاری ہوئی مٹی سے نہیں بنائے گئے۔ پروردگارا، تاجدارِ لامکان چھُے بناوُن۔ دوٚپُن، یہِ بنہِ نہٕ یتھ مٔکرِ میٚژِ کِہیٖنۍ۔ امہِ خٲطرٕ سوٗزُم جبریل۔ دوٚپمس، جنتہٕ منٛز ان میٚژ، مگر تسنیم کٮ۪ن دٔریاون منٛز چھل ستہِ لٹٮ۪ن یہِ میٚژ گۄڈٕ، ییٚمہِ سۭتۍ تخلیق کرٕ بہٕ لباسِ بشریت محمد رسول اللہ۔ ییٚمہِ سۭتۍ بہٕ تخلیق کرٕ بشریت محمد رسول اللہ۔ گۄڈٕ وَن بشریت محمد رسول اللہ۔ اوے پٔرِو تُہۍ سیرتٕچ کانٛہہ تہِ کِتاب from the time of Qazi Iyaz Maliki رحمۃ اللہ علیہ till the present time doctor Muhammad Tahir al-Qadri صٲبنہِ سیرت رسولس تام۔ تۄہہِ چھا توجہ مے کُن؟ فرماوان پرٛٮ۪تھ کانٛہہ عٲلِم، پرٛٮ۪تھ کانٛہہ عٲلِم دپان، ییٚلہِ وۄنۍ نبی اوس پکان، بڑِ وۄنۍ نبی اوس پکان، وتہِ ٲسۍ نبی تاجدار تشریف نِوان، نبی یس اوس نہٕ زانٛہہ تہِ ژھاے پٮ۪وان۔ تسا بڑِ وۄنۍ نبی تاجدارس ٲس نہٕ زانٛہہ تہِ ژھاے پٮ۪وان۔ اوے ووٚن کٔمۍ تانٮ۪تھ، دوٚپُن، ثانی تو بڑی چیز ہے، سایہ نہ ملے گا۔ دوٚپُن، نعوذ باللہ، ژٕ چھُکھا نعوذ باللہ نبی کریمس دپان، أمِس ہیوٗ بنہٕ بہٕ تہِ نعوذ باللہ، یہِ تہِ چھُ اسے ہیوٗ انسان اکھ۔ دوٚپُن، ثانی دوٚیِم آسُن چھےٚ بدل کتھ۔ ثانی تو بڑی چیز ہے، سایہ نہ ملے گا۔ ژےٚ نے پوٗرٕ تواریخس منٛز، سیرت چہِ کِتابہِ منٛز أکِس جایہِ تہِ نبی سٕنٛز ژھاے لٔگی نہٕ اَتھِ کِہیٖنۍ۔ سبحان اللہ۔ سبحان اللہ۔ وۄنۍ اگر ژٕ تہٕ بہٕ پکو، پٔتۍ کِنۍ کیٛاہ پٮ۪وان؟ ژھاے۔ تَلہ بڑِ وَن کیٛاہ پٮ۪وان؟ پٔتۍ کِنۍ چھےٚ ژھاے پٮ۪وان، میٲنۍ مسلمان بھائی۔ لیکن ژےٚ سیرت چہِ کِتاب چھےٚ گواہ، آقائے کریم ییٚمہِ ساتن تہِ پکان، دۄہلہِ تشریف نِیا، روزنہٕ تشریف نِیا۔ لیکن اللہ اکبر، روایتن منٛز چھُ آمُت، نبی رحمتس چھنہٕ زانٛہہ تہِ ژھاے پیٚمٕژ۔ تَلہ بڑِ پَہن سبحان اللہ۔ اب تو یہاں پہ سوچنے کی بات ہے۔ اگر پرٛٮ۪تھ کٲنٛسہِ انسانس پیٚیہِ ژھاے، تُہۍ چھِوا ہُشارٕے؟ حضوٗرس کیٛازِ پیٚیہِ نہٕ ژھاے؟ اتھ کیٛاہ چھِ، اتھ چھِ سُہ پران فزکسس منٛز، یُس یہِ شیڈو چھِ آسان، ژھاے چھِ آسان، یہِ کتھ چھِ پٮ۪وان؟ یۄس اوپیک باڈی آسہِ۔ تُہۍ چھِوا بیدار؟ یعنی یۄس نہٕ ٹرانسپاس گژھِ کِہیٖنۍ، لایٹ پاس گژھِ کِہیٖنۍ، تتھ چھُ ژھاے پٮ۪وان۔ تُہۍ چھِوا بیدار؟ اگر شیٖشہٕ آسہِ، اتھ چھِ لایٹ گژھان پار، امِچ ژھاے پیٚیہِ نہٕ کِہیٖنۍ۔ تۄہہِ چھُنہٕ شاید کتھ یِوان سمجھ۔ اب جس سے روشنی پار ہو جائے، اس کا سایہ نہیں ہوتا ہے۔ تمام انسانن اوس ژھاے، حضوٗرس کیٛازِ ٲس نہٕ؟ حضوٗر سُنٛد جسمِ مبارک تہِ اوس نا نوٗرکُے بنیومُت۔ سبحان اللہ۔ حضوٗر سُنٛد جسمِ مبارک تہِ اوس نا نوٗرکُے بنیومُت۔ اوے ٲس نہٕ تاجدارِ لامکانس ژھاے پٮ۪وان کِہیٖنۍ۔ اوے ٲس نہٕ تاجدارِ رسالت صلی اللہ علیہ وسلم ٲسۍ وتہِ پکان۔ ژھاے ٲس نہٕ پٮ۪وان۔ پکھ سا میانہِ مسلمان بایہِ برونٛہہ کُن۔ انسان چھُ کھٮ۪وان چٮ۪وان، أمِس چھُ حاجت بشری ضروٗرت پٮ۪وان۔ اللہ۔ وُنہِ بیداری چھِ۔ حاجت بشریت چھِ ضروٗرت پٮ۪وان أمِس انسانس۔ ییٚمہِ ساتن یہِ کھیٚیہِ تہِ چیٚیہِ، حاجت بشریت چھےٚ ضروٗرت۔ مگر تمام سیرت چھِ کتاب گواہ، ییٚمہِ ساتن چون تہٕ میون نبی رحمت صلی اللہ علیہ وسلم تناول ٲسۍ فرماوان، میانہِ نبی صلی اللہ علیہ وسلم، تۄہہِ ٲسوا ضروٗری تناول کرنٕچ ضروٗرت پٮ۪وان؟ دوٚپُن، میں بس اس لیے کھانا کھاتا تھا، تمہیں سکھاؤں کھانا کیسے کھانا ہے۔ ویسے تو یہاں پہ شاہ ہمدان صاحب نے کہا تھا، لولا کل سنت حبیبی لا کل۔ دوٚپُن، اگر نہٕ کھیوٚن آسہِ نبی سُنٛد سُنت، شاہ ہمدان کھیٚیہِ نہٕ زندگی بھر کٕہٕنۍ تہِ چیٖز۔ او میانیو مسلمان بایو، ییٚلہِ شاہ ہمدان صٲبس کھٮ۪نٕچ ٲس نہٕ ضروٗرت کینٛہہ، وَن سا آمینہ سٕنٛدِس لالس کتہِ ٲس تیٚلہِ ضروٗرت طعام کرنٕچ، کھٮ۪ن چٮ۪نٕچ کتہِ ٲس ضروٗرت آسان؟ کیازِ حضوٗر ٲسۍ فرماوان، ابیت ربی یطعمنی و یسقینی۔ میانیو یارو، میانیو صحابو، بہٕ چھُس راتھ آسان گُزاران رۄب سٕنٛدِس دربارس منٛز، مےٚ چھُ پانے کھیاناوان خداوندِ کریم تہٕ چاناوان تہِ چھُم۔ گویا نبی کریمس ٲس نہٕ بڑِ وَن کھٮ۪نٕچ۔ اب نبی نے کھایا کس لیے؟ ہمیں سکھانے کے لیے، لقد کان لکم فی حسنہ۔ تُہۍ چھِوا ہُشارٕے؟ مگر سیرت چھِ گواہ۔ ییٚلہِ وۄنۍ حضور صلی اللہ علیہ وسلم ٲسۍ حاجتِ بشریہ کرنہِ نیران، بولِ شریف کرنہٕ خٲطرٕ، تُہۍ چھِوا بیدار؟ صحابہ کرام فرماوان، ہتہِ لٹہِ گٔے أسۍ، أسۍ وٕچھو حضور سُنٛد قضایہِ حاجت کیُتھ چھُ آسان۔ محبت سان وَن سبحان اللہ۔ حضوٗرن ہٕنٛز بشری تقاضہٕ کِتھۍ چھِ آسان؟ فواللہ، قسم خدا، ہم نے بارہا کوشش کی، ہم دیکھے أمِس سٲنِس تاجدار سُنٛد بولِ مبارک کیُتھ آسان۔ دپان أسۍ ییٚلہِ گژھان ٲسۍ، ییٚتٮ۪تھ حضوٗر ٲسۍ قضایہِ حاجت کرنہٕ خٲطرٕ گژھان، اتہِ اوس نہٕ مُشکِنہِ اَدفر ورٲے کِہیٖنۍ تہِ نظرِ گژھان۔ نہ، اَمہِ آیہِ چلہِ نہٕ کِہیٖنۍ، لولہٕ سان وَن بٔڑۍ۔ فواللہ، ہم جایا کرتے تھے جہاں پہ آقا قضائے حاجت کرتے تھے، لیکن وہاں پہ بس مشک اذفر ہی ہمیں سونگھنے کو ملتے تھے اور کوئی شے نظر نہیں آتی تھی۔ کٕہٕنۍ تہِ چیٖز اوس نہٕ نظرِ گژھان۔ اہن حظ، اتھ چھِ سیرت نگار وضاحت کران، دپان امیُک مقصد کیٛاہ چھُ؟ اگر حضوٗرس ٲسۍ تقاضہٕ آسان، یِم کوٚت اوس گژھان؟ دوٚپُن، زٔمیٖن ٲس ٲس مُژراوان، یہِ ٲس حضوٗرن ہٕنٛدِس بولس پننِس سیٖنس منٛز جاے۔ تَلہٕ سا محبت سان۔ اَتہِ ٲسۍ مُشکٕنۍ اَدفر نیران۔ اَوَے چھُ اُمہِ ایمنس متعلق، ییٚلہِ اَکہِ دۄہ حضوٗر صلی اللہ علیہ وسلم ٲسۍ أکِس بظٲہِر تکلیٖفس اندر، اَمہِ موٗجوٗب پیوٚو یِمن حاجت، لۄکُٹ حاجت آو یِمن۔ تُہۍ چھِوا بیدار؟ یہِ بولِ مبارک کوٚرُکھ۔ اللہ اکبر، اللہ اکبر۔ تُہۍ چھِوا ہُشار سٲری؟ صُبحٲے آیہِ اُمہِ ایمن رضی اللہ تعالیٰ عنہا۔ أمِس چھِ یَتھ منٛز چھِ ترٛیش، أمۍ تُل تی۔ یہِ چھُ حضوٗرن ہُنٛد بولِ مبارک۔ تۄہہِ چھا بیدار سٲری؟ وۄنۍ ییٚلہِ حضوٗر صلی اللہ علیہ وسلم ژاے واپس، اَتہِ وٕچھُکھ نہٕ یہِ بولِ مبارک نظرِ گژھان کِہیٖنۍ۔ أمۍ وۄنۍ بُلٲے، دوٚپنَس، "اے اُمہِ ایمن، یَتھ اوس، یَتھ منٛز امانت اکھ، سُہ کوٚت کوٚرُتھ ژےٚ؟ یَتھ منٛز اوس چیٖزا اکھ، سُہ کوٚت کوٚرُتھ؟" دوٚپنَس، "ٹاٹھہِ نبی، مےٚ چیوٚو سُہ، شربت، میں نے پی لیا، میں نے پی لیا۔" حضوٗر کیٛاہ گوٚژھُس فرماوُن؟ ژٕ کر کاے، ژٕ چھل، ژٕ کر آبہٕ سۭتۍ أنٛدرٕ کۄلہٕ پوٗرٕ اندر وال آب۔ تُہۍ چھِوا بیدار؟ پتہٕ گژھکھ پاک۔ کیٛازِ اگر انسان سُنٛد پیشاب گژھِ کرٛیٖلِس منٛز، وَن بَڑِ کَتھ منٛز؟ کرٛیٖلِس منٛز۔ اگر گُرۍ سُنٛد گژھِ، گٲو ہُنٛد گژھِ، کَٹہٕ سُنٛد گژھِ، اَتھ منٛز چھِ عٲلمَن درمیان اختلاف۔ اَڑیو ووٚن 40 ڈول کٔڑِو، اَڑیو ووٚن 60 ڈول کٔڑِو۔ تُہۍ چھِوا ہُشار؟ مگر یَتھ پٮ۪ٹھ چھِ سٲری وَنان، اگر اِنسان سُنٛد لۄکُٹ یا بوٚڑ گژھِ، ڈول چلن نہٕ کینٛہہ، کرٛیٖلٕے چھُ سورُے صاف کران۔ تَلہ بَڑِ وَن سبحان اللہ۔ یوٗتاہ چھُ اِنسان سُنٛد نجس پیشاب آسان۔ مگر حضوٗرن فرمونس نہٕ، ژےٚ چھے بس روزٕ تھاونہِ مسلسل، ژےٚ چھُنہٕ کھیوٚن کِہیٖنۍ۔ دوٚپنس، اے اُمہِ ایمن، ابشر، بس بوز بشارت۔ سبحان اللہ۔ بس بوز بشارت۔ ٹاٹھہِ نبی دِیِو بشارت۔ دوٚپنس، چانٮ۪ن ستن پیٖرن کرِ نہٕ یٔڈ دودٕے زانٛہہ۔ سبحان اللہ۔ چانٮ۪ن ستن پیٖرن کرِ نہٕ یٔڈ دودٕے زانٛہہ کِہیٖنۍ۔ یہ نور والا نبی ہے صلی اللہ علیہ وسلم۔ یہِ چھُ نوٗر وول نبی۔ یہِ چھُ نوٗر وول، عظمت وول نبی۔ اللہ اکبر کبیرہ۔ ٲخری اکھ زٕ روایت، امہِ پتہٕ ہٮ۪مہٕ بہٕ تۄہہِ اجازت، کیازِ مےٚ تہِ چھُ دوٗر واتُن۔ اللہ اکبر، اللہ اکبر۔ روایت چھِ سنن دارمیس اندر۔ کتھ اندر؟ سنن دارمی۔ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ كان رسول الله صلى الله عليه وسلم أفلج السنتين إذا تكلم رؤي كالنور يخرج من بين ثناياه۔ ییٚلہِ سون نبی رحمت اوس کلام کران، تَلہ نبی سٕنٛدِ لولہٕ وَن۔ سبحان اللہ۔ ژٕ وٕچھ مےٚ کُن کِہیٖنۍ، بظٲہِر تھاو ژٕ نظر مےٚ کُن، مگر خیالن منٛز اَن حضوٗرن ہُنٛد روے، حضوٗرن ہُنٛد موے، حضوٗرن ہُنٛد دندانہِ مُبارک۔ حضرت عبداللہ ابن عباس فرماوان، دَپان ییٚلہِ حضوٗر صلی اللہ علیہ وسلم کیٛاہ ٲس؟ کلام فرماوان۔ دَپان قسم اللہ رب العزت سٕنٛز درٛے، یتھ ٲس حضوٗرن دندانہِ مُبارکن درمیان تھوڑا گیپ، گیپ رژھا اکھ۔ فرمو، قسمِ واللہ، اسہِ اوس یِمو أچھو سۭتۍ تِمو کھرٛکو مٔنٛزۍ نوٗر، نوٗر، نوٗر نظرِ گژھان۔ نوٗر نظرِ۔ نظرِ گژھان، نوٗر نظرِ گژھان۔ تَلہ بڑِ وَن سبحان اللہ۔ نوٗر نظرِ گژھان۔ بوز سا کیُتھ نوٗر وول نبی چھُ۔ بوز سا کیُتھ نوٗر وول نبی چھُ۔ کیُتھ شان وول نبی چھُ۔ اللہ اکبر، اللہ اکبر۔ ترمذی، مسند احمد، امام بیہقی، صحیح ابن حبان، یِمن تمامن منٛز چھِ روایت درج۔ فرماوان اللہ اکبر۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دوٚپُن، ؤلِو بہٕ وَنو حضوٗرِ ہُنٛد روے کیُتھ اوس۔ کُس کُس بوزنہٕ خٲطرٕ تیار؟ ییٚلہِ ؤنِو بڑِ والضحیٰ رویے جبینس بھول گئے، والضحیٰ رویے جبینس بھول گئے۔ حسن کے یتیمس بھول گئے۔ اتھ نٮ۪بر کٔڑِو، حسن کِس دُرِ یتیمس بھول گئے۔ حسن کِس دُرِ یتیمس بھول گئے۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، دپان، کانش۔ کُس کُس چھُ ہُشیار؟ تیٚلہِ گژھِو تُہۍ بڑِ یہِ کتھ بوٗزِتھ، حدیث بوٗزِتھ سبحان اللہ ونٕنۍ۔ ؤنِو گۄڈے۔ كان الشمس تجري في وجهه۔ قسم اللہ تعالیٰ سٕنٛدِ، ییٚلہِ أسۍ حضوٗرن ہٕنٛدِس رویس ٲسۍ نظر ترٛاوان، اَسہِ اوس سیوٚد یِمو أچھو سۭتۍ باسان، زَن تہِ چھُ آفتاب رویہِ مُبارکہٕ مٔنٛزی پکان۔ رویہِ مُبارکہٕ تَلہٕ مٔنٛزی پکان۔ پٔکِو برٛونٛہہ، وٕچھِو کیُتھ نوٗر۔ عائشہ صدیقہ رٲو سٕژن۔ بوٗزمُت چھُنا؟ مےٚ چھُ تۄہہِ اَمہِ منٛز نۄقطہٕ وَنُن۔ کیٛاہ رٲو؟ سٕژن۔ وۄنۍ چھُنہٕ لایٹہِ ہُنٛد انتظام کینٛہہ۔ آقائے کریم صلی اللہ علیہ وسلم ییٚلہِ تشریٖف اشرف اوٚن، فرماوان اللہ اکبر، شیخ عبدالحق محدث دہلوی مدارج النبوس منٛز تہِ روایت درج کران۔ ییٚلہِ لامکانٕکۍ سردار صلی اللہ علیہ وسلم تشریٖف اشرف اوٚن، عائشہ صدیقہ فرماوان، دپان، یۄس سٕژن نہٕ مےٚ نظرِ ٲس گژھان کینٛہہ، فرماوان، جوں ہی میرے تاجدار نے تشریف اشرف لایا، میں نے کھوئی ہوئی سوئی کو پا لیا۔ اَمہِ آیہِ اوس چمکان نبی سُنٛد رویہِ مُبارک صلی اللہ علیہ وسلم۔ یۄس سٕژن مےٚ رٲومٕژ ٲس، یہِ لٔب مےٚ تَمے ساتہٕ، ییٚمہِ ساتہٕ کاشانِ نبوتس منٛز تشریف اشرف اوٚن۔ وۄنۍ وَنہِ جناب محمد رسول اللہ۔ یہِ چھُ میانہِ سرینگرٕکۍ مسلمان بھاے عائشہ صدیق سُنٛد یوت فرمان کینٛہہ، بلکہ حلیمہ سعدیہ رضی اللہ تعالیٰ عنہا سُنٛد تہِ فرمان یہِ عالی شان۔ ییٚمہِ ساتہٕ 24 وُہُر اوس نبی۔ کٔژ وُہُر؟ 24 وُہُر اوس نبی صلی اللہ علیہ وسلم۔ حلیمہ فرماوان، پننِس رۄبہٕ سٕنٛز ریچھم، میٲنِس تاجدار سُنٛد روے اوس تیوٗتاہ چمکان آسان۔ دوٚپُن، ییٚتٮ۪تھ نہٕ اَسہِ ژامنیُک انتظام آسہِ ہے کینٛہہ، بہٕ آسَن یِہوٚے نُنٛدٕ بون کھۄنہِ منٛز تُلان، سۄ اَنہِ گٔٹ جاے ٲس روشن گژھان۔ سۄ اَنہِ گٔٹ جاے ٲس روشن گژھان، ییٚتٮ۪تھ مےٚ لایٹہِ ہُنٛد انتظام اوس نہٕ آسان کینٛہہ۔ بہٕ اوسَن یِہوٚے نُنٛدٕ بون کھۄنہِ منٛز تُلِتھ واتناوان اوٚتتھ۔ ہو مسلمان میانہِ بایہِ، آسہِ ہے نا یوٗتاہ چمکوُن؟ کیازِ قرآنن واضح الفاظن منٛز فرمو، دوٚپُن، یا ایھا النبی انا ارسلناک شاہدا ومبشرا ونذیرا وداعیا الی اللہ باذنہ وسراجا منیرا۔ بس اے نبی، کتھ کر بڑِ۔ نہ، 5 منٹن دِیِو تُہۍ مےٚ جواب، أسۍ پرو سلام پتہٕ۔ ؤنِو بڑِ، اے نبی۔ نہ، حیات النبی گژھِ گنبدِ خضراہس منٛز بوزُن۔ تمہِ آیہِ ؤنِو بڑِ، اے نبی۔ انا ارسلناک۔ پروردگار چھُ فرماوان، اسہِ حض سوٗزِو تُہۍ۔ بڑِ وَن، اسہِ حض سوٗزِو تُہۍ۔ شاہدا، گواہ۔ شاباش، کیٛاہ؟ گواہ۔ وِٹنس۔ ومبشرا، خوشخبری دِوان وول۔ ونذیرا، خوشناون وول۔ وداعیا الی اللہ، بیٚیہِ پروردگارس کُن بُلاون وٲلۍ۔ مگر ٲخری لفظ کیٛاہ چھُ؟ وسراجا منیرا۔ بیٚیہِ سوٗزمو یِمو چمکوٕنۍ چراغ بٔنِتھ۔ سراجا منیرا، نورِ نبی صلی اللہ علیہ وسلم۔ بوزن والہِ، بوز سا قرآن مجید۔ اگر ژٕ اوٚتامَتھ یہِ حدیثٕکۍ پیمان لاگکھ تولٕنۍ، آیا صحیح چھا، ضعیف چھا، حسن چھا، حسن لذاتہ چھا، احاد چھا، متواتر چھا، مرسل چھا، لیکن ییٚلہِ ونس یہِ قرآن ژےٚ وضاحت کری، کیٛاہ فرمو ربِ کائناتن؟ دوٚپُن، وسراجا منیرا۔ دوٚپُن، مےٚ ہسا سوٗز چمکوُن چراغ بنٲوِتھ۔ محمد رسول اللہ۔ بڑِ ون، چراغ بنٲوِتھ۔ یعنی رسول کریم سوٗزِن چمکوُن چراغ بنٲوِتھ۔ اگو چمکوُن چراغ یتھ کنٹیکسٹس منٛز، حضور سٕنٛز جسمِ مبارکٕے اوس آفتاب کھۄتہٕ نب نب کران۔ بیٛاکھ کیٛاہ گوٚو؟ اتھ چھُ، اللہ اکبر، علامہ اسماعیل حقیقی لیکھان، اعلیٰ حضرت تہِ اتھ لیکھان، دوٚپُن، حضورس ییٚلہِ فرمان آو سراجا منیرا، چمکوُن چراغ، شاباش، چمکوُن چراغ۔ دوٚپُن، اکھ گوٚو، حضور چھِ پانہٕ چمکان۔ کیٛاہ؟ پانہٕ چمکان۔ یُتُے یوت نہٕ کینٛہہ، حضور چھِ چمکاون وول چراغ۔ مطلب، بڑِ پہن سبحان اللہ۔ حضور چھِ چمکاون وٲلۍ چراغ۔ یعنی ایک تو اللہ نے آقا کو چمکتا ہوا چراغ بنا کے بھیج دیا۔ دوٚیِم چھُ اَمیُک معنی یہِ، جو بھی آقا کے ساتھ جڑ جائے، حضور اس کو بھی چمکتا ہے۔ حضور اس کو بھی چمکاتا ہے۔ یُس حضورس سۭتۍ رلی، تٔمِس تہِ چھُ چمکاوان جناب محمد۔ توجہ تھٲیِو مےٚ کُن، سراجا، بڑِ ون، سراجا، چمکوُن چراغ۔ بڑِ ون، چمکوُن۔ پروردگارن ووٚن قرآنس منٛز آفتابس تہِ چراغ۔ یہِ چھُوا ہُشارٕے؟ آفتابس تہِ آو وننہٕ سراج۔ کیٛاہ آو وننہٕ؟ سراج۔ حضورس تہِ آو وننہٕ آفتابٕے، سراجی۔ سبحان اللہ۔ تۄہہِ چھَنہٕ کتھ میٲنۍ سمجھ یِوان کِہیٖنۍ۔ بوز سا نوٗرِ نبی۔ حضورس تہِ آو وننہٕ سراجا منیرا۔ کتھ کر بڑِ، سراجا منیرا۔ مگر چھُ ہُتھ آفتابس تہٕ یتھ آفتابس کیٛاہ چھےٚ فرق؟ ہُہ آفتاب چھُ خٲرات ییٚمہِ آفتابُک۔ سبحان اللہ۔ ہُہ آفتاب چھُ خٲرات ییٚمہِ آفتابُک۔ اوے چھُ ہُتھ آفتابس پٮ۪وان ماتحت روزُن یتھ آفتابس۔ سبحان اللہ۔ ییٚلہِ علی رضی اللہ تعالیٰ عنہس نماز قضا گٔے، دوٚپنس، آفتاب، ول واپس۔ اور کوٚت چھُے گژھُن؟ واپس ول۔ آقائے کریمن تُل دستِ مبارک، لوسمُت آفتاب اوٚنُن واپس۔ بڑِ ون سبحان اللہ۔ آفتاب اوٚنُن واپس۔ اے آفتاب، ژٕ چھُکھا یِمن چیٖزن ہُنٛد پرواہ کران؟ دوٚپُن، کیٛاہ رووُے نادان؟ یہِ اوس نا مےٚ پننِس مہتاب سُنٛد حُکم یورٕ۔ میٲنۍ اوقات کیٛاہ چھِ یتھ آفتابس نِش؟ گویا ربن ووٚن سراجا منیرا، آقا کو میں نے چمکتا ہوا چراغ بنا کے بھیج دیا۔ یعنی حضور چھُ بذاتہ تہِ چمکوٕنۍ نوٗر۔ حضور چھِ چمکاون وٲلۍ نوٗر۔ اور آو شرٲبۍ، سُہ تہِ گوٚو چمکان۔ تٔمِس کیٛاہ آو فرماونہٕ؟ اورٕ آو زٲنی، تٔمِس تہِ آو بناونہٕ، سُہ تہِ آو صحابی بناونہٕ۔ تُہۍ چھِوا ہُشار؟ عربٕکۍ تِم جٲہِل یِم بدکٲری منٛز ٲسۍ، لیکن یِم رلے اتھ آفتابس سۭتۍ، یِم کیٛاہ بنے؟ اصحابِ رسول۔ پتہٕ کیٛاہ آو فرماونہٕ؟ اصحابی کالنجوم بأیہم اقتدیتم اہتدیتم۔ دوٚپُن، اب یہ جب مہتاب سے ملے، اب جب یہ سورج سے ملے، اب یہ زانی نہ رہے، شرابی نہ رہے، ظلمات والے نہ رہے، یہ آفتاب سے ملے، آفتاب سے مل کر یہ بھی آسمان کے تارے بن گئے۔ اب جو ان میں سے کسی کی بھی اتباع کرے گا، اہتدیتم، سُہ کیٛاہ لبہِ؟ کتھ کر بڑِ، سُہ کیٛاہ لبہِ؟ وہ ہدایت پالے گا۔ یُس تہِ یِمو منٛز یتھ سۭتۍ رلہِ۔ معراجٕچ راتھ کٔرِو یاد، معراج چہِ رٲژ منٛز چھُ اول سفر مسجد اقصیٰ۔ کوٚت؟ مسجد اقصیٰ۔ From Masjid Haram to Masjid Aqsa. حضور چھِ بشری شکلہِ منٛز، مگر اَمہِ پتہٕ چھُ خلاہٕکۍ سیٖنہٕ چیٖرِتھ حضور صلی اللہ علیہ وسلم تشریف اشرف نِوان۔ کتھ مقامس پٮ۪ٹھ؟ ثم دنا۔ تَلہٕ بڑِ ون، ثم دنا۔ فتدلیٰ۔ قوسین او ادنیٰ۔ اے، ییٚتہِ نہٕ جبریٖل ہیوٚک پٔکِتھ۔ سبحان اللہ۔ تتہِ کیٛاہ پکہِ ہے بشر؟ تُہۍ چھِوا ہُشار؟ تتہِ کیٛاہ پکہِ ہے بشر؟ اوے گژھِ یہِ حقیٖقت یاد تھاوٕنۍ، یتھ اقبالن فرمو، محمد سرِ وحدت ہے، کوئی رمز اس کی کیا جانے، شریعت میں تو بندہ ہے۔ پیغام چھُ یِہوٚے، ییٚمہِ موضوعُک، ییٚمہِ مِشنُک، کاروان اسلامیہ انٹرنیشنلُک۔ سون نبی چھُ نوٗر وول نبی۔ کیٛاہ چھُ؟ یُس بشریتس انکار کرِ، سُہ چھُ کٲفِر۔ کتھ کٔرِو بڑِ، کیٛاہ چھُ؟ محبت سان ون، کیٛاہ چھُ؟ أسۍ چھِنہٕ حضور سٕنٛدِس بشریتس انکار کران، مگر حضور چھِ بشر تہِ۔ پٮ۪ٹھ تۄہہِ مثال مےٚ ٲدۍ سمجھو، مگر کِتھۍ بشر؟ افضل البشر، سید البشر، خیر البشر۔ نبی چھُ نوٗر، مگر کیُتھ نوٗر؟ جبریلس ہیوٗ تہِ نہٕ کِہیٖنۍ۔ شریعت میں تو بندہ ہے، حقیقت میں۔ گوٚو، اَسہِ پَزِ یہِ چیٖز مانُن، حضور بشر بھی ہے، نور بھی ہے، لیکن حقیقت کیٛاہ چھےٚ؟ یہِ زانہِ ذاتِ پاکِ حضرت۔ یہِ حقیقت یژھِ زانٕنۍ۔ اَکہِ دۄہ بایزید بسطامیَن رحمت اللہ علیہ، مےٚ دوٚپ، بہٕ وٕچھِ یہِ حقیقت کیٛاہ چھُ نبی سٕنٛز۔ بایزید بسطامی۔ مےٚ ییٚلہِ نظر یژھ ترٛاوٕنۍ، سلوک و صوفیہ چھِ لیٖچھمٕژ سلطان باہو صٲبن اکھ کِتاب اکھ، تتھ اندر چھِ درٕج۔ تہٕ مےٚ ییٚلہِ مراقبہ کوٚر، I perform the work of introspection and meditation. I want to know that what is the reality of Prophet Muhammad صلی اللہ علیہ وسلم. آقا کی حقیقت کیا ہے؟ قسم خدا، اتہِ وٕچھ مےٚ 70,000 درمیان پردٕ منٛز حٲیِل گژھان۔ وۄنۍ اگر بہٕ أکِس پردس نزدیٖک گژھٕ ہاو، أکِس پردس نزدیٖک گژھٕ ہاو، دوٚپُن، تِتھ پٲٹھۍ پیٚمہٕ ہاو دٔزِتھ، یِتھ پٲٹھۍ مویہِ وال چھُ نارس منٛز دٔزِتھ پیٚوان۔ اس لیے ہم ایسے بے ادب نہ بنے، بلکہ سون عقیدٕ گژھِ یِہوٚے آسُن، حضور چھُ نوٗر تہِ، بشر تہِ، حقیقت کیٛاہ چھےٚ، سُہ زانہِ ذاتِ پاکِ حضرت۔ اَسہِ نِش آیہِ بشر چہِ شکلہِ منٛز، اَمہِ پتہٕ گژھو نہٕ أسۍ بدتمیٖز بٔنِتھ حضور صلی اللہ علیہ وسلمس، نعوذ باللہ، نعوذ باللہ، وَنٕنۍ سُہ تہِ چھُ اَسے ہیوٗ بشر، سُہ تہِ چھُ اَسے ہیوٗ بشر۔ یہ سراسر بے ادبی ہے، گستاخی ہے۔ اَتھ چھُ ناراض خدا، ناراض چھُ محمد رسول اللہ۔ کاروان اسلامی انٹرنیشنلُک یُس تہِ یہِ پروگرام چھُ مناوان، اَمیُک تہِ چھُ یِہوٚے پیغام۔ سون نبی چھُ نوٗرٕ وول نبی، سراجا منیرا، چمکہٕ وول وول نبی، یُس حضوٗرس سۭتۍ جُڑِ۔ اگر سُہ کوتاہ تہِ ذلالتس منٛز آسہِ، بددیانتی، گمرٲہی، گۄناہن منٛز آسہِ، حضوٗرس سۭتۍ کرِ تعلق مضبوٗط، حضوٗر چمکایس یِتھ پٲٹھۍ سحاب چمکٲیس۔ مگر اَمہِ خٲطرٕ چھُ میٖلاد ژےٚ سیٖڑھی، سٹیپ، وے، پروسیجر پرووایڈ کران۔ وَلہٕ حظ، ژٕ اوسکھا 12 رٮ۪تن خرٲبی منٛز؟ وَلہٕ، یہِ میٖلاد کِس رٮ۪تس منٛز، یَتھ چھِنہ نوٗرٕ بوٚرُت رٮ۪تھ، شانہٕ وول رٮ۪تھ، عظمت وول رٮ۪تھ۔ وَلہٕ کر رجوع پننہِ وجوٗدُک، پننہِ رویُک روضۂ رسول کِس تاجدارس کُن۔ چٲنۍ کٲم گٔے دروٗدن ہٕنٛز بٲرِش سوزٕنۍ، سلامن ہٕنٛز بٲرِش سوزٕنۍ، نعتن ہٕنٛز بٲرِش سوزٕنۍ۔ ژٕ وٕچھ، از تہِ چھا حیاتاً نبی روضۂ انور منٛز تِتھے پٲٹھۍ چمکان کِنہٕ کِہیٖنۍ؟ یَتھ ووٚن شیخ سید عبدالقادر جیلانی، أفلت شموس الأولين وشمسنا أبدا على أفق العلا لا تغرب۔ دوٚپُن، پٔتِم آفتاب کھٔتۍ تہٕ لوٗسۍ، مگر ییٚتہِ پٮ۪ٹھ میٲنِس تاجدار سُنٛد آفتاب کھوٚت، وۄنۍ روٗد ہمیشہِ کھٔستھٕے، وۄنۍ لوسہِ نہٕ یہِ زانٛہہ۔ کھوٚت حیاتُک آفتاب، وۄنۍ کَوو لوسی نہٕ زانٛہہ۔ تُہۍ چھِوا ہُشارٕے؟ کھوٚت حیاتُک آفتاب، وۄنۍ کَوو لوسی نہٕ زانٛہہ۔ اب جب سے آقائے کریم کا سورج طلوع ہوا، یہ طلوع ہی رہے گا، کبھی غروب نہ ہوگا، کبھی غروب نہ ہوگا۔ مگر ضروٗرت چھِ یِژٕے، اَسہِ چھُ اَتھ گاشَس کُن گژھُن، بے شک۔ اَسہِ چھُ اَتھ نوٗرَس کُن گژھُن۔ تَمہِ خٲطرٕ کیٛاہ چھُ اَسہِ؟ حضوٗرن ہٕنٛز سیٖرت اپناوٕنۍ، حضوٗرن ہُنٛد کردار اپناوُن۔ کروا ارادٕ سٲری انشاءاللہ؟ میٖلاد مناوُن گوٚو یی، أسۍ اپناوو حضوٗرن ہٕنٛز سیٖرت تہٕ خصوٗصاً از آسو زیادٕ پہم گفٹ کران، تحفہٕ کران درود بر ذات محمد۔ ییٚتٮ۪تھ گٔژھۍ تِتھۍ جوان آسٕنۍ، تِتھۍ بُزرگ آسٕنۍ، یِم نہٕ دۄہس 500 درود کینٛہہ، کم سے کم 10,000، 2,000، کم سے کم 5,000، کم سے کم 1,000 درود سوزن بر ذات محمدی۔ چاہے ژٕ درود ابراہیمی پر، درود حضور پر، یُس درود ژےٚ خۄش گژھِ، سُہ درود آس گُزاران کثرت سان بذات مبارک محمد عربی۔ اللہ رب العزت دِیِن اَسہِ یہِ ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ پروردگارا، یس یہِ نیک حاجت تس روا، یس یہِ نیک مقصد تس تہِ روا۔ فرمان وأفضل الذكر لا إله